تھے تیرے انتظار میں، حضرت مولانا اویس رضا قادری صاحب۔ نحمده ونصلي ونسلم على سيدنا ومولانا محمد رسوله النبي الكريم الأمين المكين الرؤوف الرحيم مخبرا وآمرا. أما بعد، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اصبروا وصابروا ورابطوا واتقوا الله لعلكم تفلحون. صدق الله العلي العظيم وصدق رسوله النبي الكريم الأمين، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. محمد صلی اللہ علیہ وسلم، محمد صٲب متہ مٔشراوتو۔ اسہِ نِن دوزخس تِمن روزِ کتھ۔ ذوی الاحتشام بزرگو، نوجوان ساتھیو اور آیتِ مبارکہس تحت کرو أسۍ اللہ رب العزت سٕنٛدِ توفیقہٕ سۭتۍ بیان۔ اللہ رب العزتس منٛگو میانہِ زبانہِ پٮ۪ٹھ کٔرِن اللہ پاک پزِچ کتھ، حقٕچ کتھ جٲری اور بیٚیہِ دِیِن اللہ رب العزت اسہِ سارنٕے دینِ متینُک فہم، سمجھ۔ اسہِ کٔرِن اللہ رب العزت دیندٲری عطا۔ تمام امت مسلمہ سان۔ أسۍ رٹو یہِ آیہِ کریم برونٛہہ کنہِ۔ اتھ آیہِ کریم کِس گاشس منٛز، روشنی منٛز دِمو أسۍ پننِس پانس ووٚن۔ ڈاکٹر صٲب فرماوان علیہ الرحمہ، ڈاکٹر اقبال، تیرے ضمیر پر، کیا؟ تیرے ضمیر پر۔ تیرے ضمیر پر۔ زمین نہٕ، ضمیر۔ تیرے ضمیر پر جب تک نہ ہو نزولِ کتاب۔ تیرے ضمیر پر جب تک نہ ہو نزولِ کتاب، گرہ کشا ہے، گرہ کشا ہے، نہ رازی نہ صاحب کشاف۔ گرہ کشا ہے، نہ رازی نہ صاحب کشاف۔ مولائے کائنات مولا علی شیر خدا کرم اللہ تعالی وجہہ الکریم، تِہُنٛد فرموٗد چھُ، تِہُنٛد ارشاد چھُ کہِ ییٚلہِ ہسا اَسہِ دِل اوس یژھان کہِ أسۍ کرو اللہ پاکس سۭتۍ کتھ، أسۍ ٲسۍ نماز پران۔ ییٚمہِ ساتہٕ اَسہِ دِل اوس یژھان کہِ أسۍ کرو اللہ پاکس سۭتۍ کتھ، أسۍ ٲسۍ پران نماز۔ ییٚمہِ ساتہٕ سون دِل اوس یژھان کہِ اللہ پاک گوٚژھ کرُن اَسہِ سۭتۍ کتھ، تمہِ ساتہٕ ٲسۍ أسۍ پران قرآن مجید۔ گوٚو، قرآن گژھِ اکھ مُسلمان تمہِ آیہِ پرُن، أمِس گژھِ محسوٗس گژھُن، یہِ چھُ وُنہِ گژھان نٲزِل مےٚ پٮ۪ٹھ۔ تیٚلہِ گژھِ أمِس فہمِ قرآن حٲصِل، تیٚلہِ سمجھِ یہِ قرآن۔ از کرو أسۍ سٲری کوٗشِش، یہِ آیہِ مُبارکہ رٹون برونٛٹھ کنہِ، پنٕنۍ پان انو نظرن تل۔ امہِ آیہِ مبارکہ چہِ روشنی منٛز وٕچھون أسۍ پنُن پان۔ بسم الله الرحمن الرحيم. يا أيها الذين آمنوا۔ اللہ پاک فرماوان، اے با ایمانو۔ يا أيها الذين آمنوا اصبروا۔ فرماوان اللہ پاک، صبر کٔرِو۔ کیٛاہ؟ صبر کٔرِو۔ وصابروا، مقابلہٕ خٲطرٕ روٗزِو مضبوٗطی سان ڈٔٹِتھ۔ صبر کٔرِو، مقابلہٕ خٲطرٕ روٗزِو مضبوٗطی سان ڈٔٹِتھ۔ ورابطوا، جنگٕچ کٔرِو تیٲری۔ کٔژ چیٖز آے؟ تۄہہِ ما کھوٚت آرام؟ بیدار چھِوا؟ بیٚیہِ کَرٕ بہٕ عرض۔ أسۍ وٕچھو پنُن وجوٗد، پنُن پان وٕچھو أسۍ امہِ آیہِ مبارکہ چہِ روشنی منٛز۔ کٔژ چیٖز آے؟ صبر کٔرِو، مقابلہٕ خٲطرٕ روٗزِو مضبوٗطی سان ڈٔٹِتھ۔ کیٛازِ؟ مقابلہٕ خٲطرٕ ییٚلہِ ڈٔٹِتھ روزو، سُے گژھِ مقابلس منٛز کامیاب، یُس ڈٔٹِتھ روزِ مگر مضبوٗطی سان۔ مضبوٗطی سان۔ ترٛیٚیِم فرمووُکھ، جنگٕچ کٔرِو تیٲری۔ ژوٗرِم فرمووُکھ، واتقوا اللہ، اللہ پاک سُنٛد تقویٰ کٔرِو ہر حالس منٛز اختیار۔ شاباش میون بزرگ، میون بوے، کٔژ چیٖز آے؟ ژور چیٖز۔ اے با ایمانو، صبر کٔرِو۔ اے با ایمانو، مقابلہٕ خٲطرٕ روٗزِو مضبوٗطی سان ڈٔٹِتھ۔ اے با ایمانو، جنگٕچ کٔرِو تیٲری۔ اے با ایمانو، اللہ تعالیٰ ہر حالس منٛز کٔرِو اللہ پاک سُنٛد تقویٰ اختیار۔ کٔژ چیٖز آے؟ ژور چیٖز۔ ادٕ چھُ فرماوان اللہ پاک، لعلکم تفلحون۔ ییٚلہِ تُہۍ یِم ژور چیٖز حٲصِل کٔرِو، ییٚلہِ تُہۍ یِمن ژورن چیٖزن ہٕنٛدۍ مٲلِک بٔنِو، ییٚلہِ تُہۍ یِمن ژورن چیٖزن ہٕنٛدۍ مٲلِک بٔنِو، ادٕ کیٛاہ گژھِو؟ کامیاب۔ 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 اسہِ منٛز کُس چھُنہٕ یژھان کامیاب گژھُن؟ وۄنۍ چھُ کامیٲبی خٲطرٕ کرائٹیریا۔ أسۍ اگر عقلہِ سۭتۍ سونٛچو، أسۍ کِتھ پٲٹھۍ گژھو کامیاب، سٲنۍ عقل چھِ ناقص۔ زٕ زُکام چھُ کران، حکیٖم ٲسِن، طبیٖب ٲسِن، ڈاکٹر ٲسِن، انجینئر ٲسِن، سائنٹسٹ ٲسِن، یہِ انسان چھُنہٕ یہِ اندازٕ ہٮ۪کان لگٲوِتھ کہِ یہِ زُکام کمہِ سۭتۍ کوٚرُن۔ کوٚرُن۔ أنٛدرٕ چھِ اللہ رب العزت کٔرِن اَسہِ بیماریو نِش پناہ عطا۔ آمین، آمین۔ أنٛدرٕ چھِ پین گژھان، دگ کران۔ یوٚتام یہِ ہاسپٹل چھُ واتان یہِ پیشنٹ، ڈاکٹر أمِس ٹریٹمنٹ چھُ کران، ٹیسٹ چھِ گژھان، رپورٹ چھِ واتان، توٚتام چھُ آسان یہِ ہتھ انداز کران، اما یہِ دگ کتھ چھِ، اما یہِ دگ کتھ چھِ؟ کتھ چھِ، دگ کیازِ چھِ؟ گوٚو، أمِس چھُنہٕ یہِ اندازٕ گژھان پننِس وجوٗدس منٛز یۄس أمِس دگ چھِ، یہِ دگ کتھ چھےٚ تہٕ کیازِ چھِ؟ یہِ انسان ہیٚکہِ نہٕ پننہِ کامیٲبی ہُنٛد کرائٹیریا مقرر کٔرِتھ پننہِ عقلہِ سۭتۍ کینٛہہ۔ اہن حظ۔ تۄہہِ کھٔژوٕ نِندٕر؟ سمجھ آوا؟ اس لیے دُنیہٕکۍ ادوار بدلے۔ وُنیُک تام کۭتیاہ دور آے تہٕ وُنہِ تہِ پتہٕ صُبحہِ قیامتس تام کۭتیاہ دور یِن۔ یِن۔ دور بدلن تہٕ دور بدلے تہٕ دور چھِ بدلان۔ اسہِ پزِ نہٕ کُنہِ دورس منٛز کانٛہہ تہِ انسان، کانٛہہ تہِ عقل، کانٛہہ تہِ تحقیق، کانٛہہ تہِ ریسرچ، کانٛہہ تہِ تھیوری، کانٛہہ تہِ ایجاد پزِ نہٕ اسہِ کامیٲبی ہُنٛد کرائٹیریا بناوُن۔ کامیاب کمہِ سۭتۍ گژھو؟ تمیُک کرائٹیریا دیُت قرآنِ کریمن أتھۍ آیتِ مبارکہس منٛز۔ اللہ۔ گوٚو، مال چھُنہٕ کامیٲبی ہُنٛد کرائٹیریا۔ کینٛہہ۔ گوٚو، دولت چھنہٕ کامیٲبی ہُنٛد کرائٹیریا۔ کینٛہہ۔ گوٚو، کانکریٹ بلڈنگ، اعلیٰ مکان، اعلیٰ قسمٕچ گٲڑۍ، اعلیٰ کمپنین ہُنٛد لباس، پلو۔ دوستو، یِم چیٖز چھِنہٕ کامیٲبی ہُنٛد کرائٹیریا۔ کینٛہہ۔ یتھ دُنیاہس منٛز کانٛہہ ہاکس سۭتۍ کھیٚیہِ، سُہ تہِ چھُ زِندٕ روزان۔ کانٛہہ لذیذ وازوانس سۭتۍ کھیٚیہِ، سُہ تہِ چھُ زِندٕ روزان۔ بلکہِ چھِ بٮ۪مار گژھنٕکۍ کم امکانات ہاکس سۭتۍ کھٮ۪وان وٲلِس، تہٕ لذیذ وازوانس سۭتۍ کھٮ۪وان وٲلِس چھِ زیادٕ امکانات بٮ۪مار گژھنٕکۍ۔ تُہۍ چھا توجہ؟ کانٛہہ خام جایہِ منٛز چھُ بسان یا کانٛہہ پۄختہٕ مکانس منٛز چھُ بسان، دۄشوے چھِ زِندٕ روزان۔ تۄہہِ آوا سمجھ؟ کٲنٛسہِ کاٹن چھُ لٲگِتھ یا کٲنٛسہِ ٹیریکاٹ چھُ لٲگِتھ، دۄشوے چھِ زِندٕ روزان۔ کانٛہہ پیدل چھُ پکان، کانٛہہ گاڑِ منٛز چھُ پکان۔ تُہۍ گۄبیوٕ شاید۔ دۄشوے چھِ زِندٕ روزان۔ تیٚلہِ کیٛاہ چھِ کامیٲبی؟ کانٛہہ اربہٕ وول ٲسِن، کانٛہہ بیٚیِس اَتھٕ دارنَس ٲسِن، دۄشوَے چھِ زِندٕ روزان تہٕ دۄشوٕنی چھُ دُنیا منٛز نیرُن۔ ارب تھاون وٲلِس، کرور تھاون وٲلِس تہِ چھِ تِمے 5 میٖٹر میلان کفن۔ اور سۄے 2.5 گز زٔمیٖن۔ کامیٲبی کیٛاہ چھِ تیٚلہِ؟ تۄہہِ کھٔژوٕ نِندٕر؟ کامیٲبی کیٛاہ چھِ تیٚلہِ؟ تہٕ دوستو، کامیٲبی چھِ یُس اِنسان ٲخرتس منٛز کامیاب گوٚو، یُس اِنسان ٲخرتس منٛز کامیاب گوٚو، سُے چھُ اصلاً کامیاب۔ کامیاب۔ گوٚو، اَسہِ پَزِ گۄڈٕنٮ۪تھ پَنٕنۍ فِکِر کَرٕنۍ صحیح، درست۔ اَسہِ پَزِ پننہِ فِکرِ کَرٕنۍ اصلاح۔ أسۍ چھِ غمگیٖن گژھان تہٕ دُنیٲوی رنٛگس خٲطرٕ۔ چھا؟ أسۍ چھِ پریشان گژھان تہٕ مالہٕ خٲطرٕ، دولت خٲطرٕ، لباسہٕ خٲطرٕ، مکانہٕ خٲطرٕ۔ صحیح چھا؟ أسۍ چھِ کم ہمت گژھان، پست ہمت گژھان، کمہِ خٲطرٕ؟ دُنیا خٲطرٕ۔ حافظ ابن تیمیہ کوٚرُکھ قید، یعنی جیل آیہِ تِم تھاونہٕ۔ حافظ ابن تیمیہن فرمو، جیلس منٛز تہِ بہٕ چھُس کامیاب۔ کامن سینس پوینٹ چھُ، اکھ اِنسان چھُ آزاد، أمِس آیہِ آزٲدی پابندی لگاونہٕ، یہِ آو قید کرنہٕ۔ جوانو، تُہۍ چھِو سمجھان؟ کیٛاہ آو کرنہٕ؟ قید۔ کامن سینس پوینٹ چھُ کہِ قیدس منٛز ونُن اکھ اِنسان، بہٕ چھُس کامیاب۔ اتھ کیٛاہ لاجِک چھِ؟ تِمو فرموو، چونکہ بہٕ ہسا چھُس قرآنِ کریٖمُک حافظ، قرآنِ کریٖمُک عالم۔ قرآنِ کریٖم چھُ مےٚ اول تا آخر دِلس منٛز سۭتۍ سۭتۍ موٗجوٗد۔ موٗجوٗد، سبحان اللہ۔ مےٚ چھِ کٲم قرآنس سۭتۍ، بہٕ قیدس منٛز آسا، بہٕ مسجد منٛز آسا۔ سبحان اللہ۔ اس لیے چھُس بہٕ کامیاب۔ کامیاب۔ تۄہہِ کھٔژوٕ نِندٕر؟ اب دیکھیے نا، بظٲہِر چھُ کربلاہس منٛز خانوادۂ مصطفیٰ صلی اللہ علیہ وسلم شہیٖد یِوان کرنہٕ، تِمن پٮ۪ٹھ چھُ ظُلم یِوان کرنہٕ، تاریخ چھِ گواہ۔ کم کم ستم آیہِ تِمن پٮ۪ٹھ تراونہٕ۔ ظٲہِر چھُ یی کہِ تمہِ ساتہٕ یُس یزیدی لشکر اوس، یزیدی افواج ٲسۍ، تِمو کوٚر امام عالی مقام رضی اللہ عنہ شہیٖد۔ ظٲہِر چھُ یی، تِم گٔے پننِس مقصدس منٛز کامیاب۔ مگر تُہۍ مُسلمان چھِوا مانان تِم گٔے کامیاب؟ اونچا بولیے۔ کیٛازِ چھِو نہٕ مانان؟ ظٲہِر چھُ یی، تِمن اوس مقصوٗد امام عالی مقام کرون شہیٖد، تِم کٔرۍ تِمو شہیٖد۔ اہن حظ۔ تہٕ تِم گٔے پننِس مقصدس منٛز کامیاب۔ مگر أسۍ مُسلمان چھِنہٕ ماننٕے تِم گٔے کامیاب۔ کیٛازِ چھِنہٕ مانان؟ سانہِ کامیٲبی ہٕنٛز لاجِک چھِ بدل۔ أسۍ چھِنہٕ ماننٕے کامیاب چھُ سُہ یُس دُنیاہَس منٛز خۄش چھُ۔ أسۍ چھِنہٕ ماننٕے کامیاب چھُ سُہ یُس دُنیاہَس منٛز عیش پرست آسہِ۔ أسۍ چھِنہٕ ماننٕے کامیاب چھُ سُہ ییٚمِس مال و دولت آسہِ دُنیاہَس اندر۔ أسۍ چھِ مانان کامیٲبی سۄ یۄس ٲخرتس منٛز کامیٲبی آسہِ۔ بے شک۔ تمے وٕچھِو تُہۍ، کانٛہہ مُسلمان چھُنہٕ مانان کہِ یزیدی افواج گٔے کامیاب۔ آپ دیکھیے نا، اکھ انسان چھُ شہید گژھان، یہِ چھُ جان پنُن پیش کران۔ اہن حظ۔ یُس أمِس مُقابل چھُ کھڑا، بظٲہِر گوٚو نا سُے کامیاب۔ تۄہہِ کٔژ ؤنِو؟ گوٚو نا؟ مگر کٕہٕنۍ مُسلمان مانی نہٕ یہِ چھُ کامیاب۔ کیٛازِ؟ مُسلمان چھُ وَنان کامیٲبی یی نہٕ ییٚتہِ وٕچھنہٕ، کامیٲبی یی ٲخرتس منٛز وٕچھنہٕ۔ تَمے کوٚر مےٚ تۄہہِ پننٮ۪ن باین عرض، تۄہہِ پننٮ۪ن بُزرگن عرض، گۄڈنٮ۪تھ پانس، تمہِ پتن تۄہہِ۔ اسہِ پزِ پنٕنۍ فکر بدلاوٕنۍ، اسہِ پزِ پننہِ فکرِ اصلاح کرٕنۍ۔ أسۍ گژھو غمگیٖن گژھٕنۍ اگر اسہِ اپُز گژھِ صٲدِر، اسہِ کیازِ ووٚن اپُز؟ أسۍ گژھو غمگیٖن گژھٕنۍ اگر اسہِ نٮ۪مازِ کانٛہہ وقت پیٚیہِ، اسہِ کیازِ پیوٚو یہِ؟ کیازِ اتھ پٮ۪ٹھ چھُ سانہِ کامیٲبی ہُنٛد، بولیے، دار و مدار۔ میٹرکس فیل نیرنس پٮ۪ٹھ چھُنہٕ انسان سٕنٛزِ کامیٲبی ہُنٛد دار و مدار۔ جاب خٲطرٕ ایگزام دیُن، تتھ ایگزامس منٛز ناکام گژھُن، امیُک مطلب گوٚو نہٕ انسان گوٚو ناکام۔ قد أفلح المؤمنون۔ تحقیقاً، تحقیقاً، مومنین گٔے کامیاب۔ اللہ رب العزت فرماوان، کم مومنین یِمن مال چھُ ژوٚر، یِمن دولت چھِ ژٔر، یِمن کنکریٹ بلڈنگز چھِ، فرماوان، الذين هم في صلاتهم خاشعون۔ یِمن نمازن منٛز خشوع چھُ آسان، دل چھُکھ نرم آسان، اللہ رب العزت چھُکھ یاد آسان، تِمے گٔے کامیاب۔ تِمے گٔے کامیاب۔ جواب دِیِو۔ تو دوستو، دنیا دٲری چھنہٕ کامیٲبی ہٕنٛز ضمانت۔ اہن حظ۔ برابر۔ کتھ چھِ نا، یہِ چھُ کتھ واتناوٕنۍ عوامس۔ مےٚ چھِ سٮ۪ٹھاہ فِکر حظ، تۄہہِ گٔژھ کتھ یِنۍ سمجھ۔ یۄس بہٕ یژھان چھُس تۄہہِ تام کتھ واتناوٕنۍ، یہِ گٔژھ یِنۍ سمجھ۔ گۄڈٕنِچ کتھ چھِ یِہے، قرآنِ کریٖمن کٔرۍ اتھ سورہ آل عمران کِس ٲخری آیتس منٛز کامیاب گژھنہٕ خٲطرٕ کٔژ شرط بیان؟ ژور شرط بیان۔ وُنہِ آے نہٕ أسۍ تِمن ژورن شرٲیطن پٮ۪ٹھ کینٛہہ۔ وۄنۍ چھُس بہٕ نالایق تۄہہِ عرض کران کہِ اَسہِ چھِ فِکرٕے غلط۔ تُہۍ وٕچھِو، سٲنِس معاشرس منٛز چھُ عزت تٔمِس میلان، ییٚمِس مال آسہِ زیادٕ۔ بے شک، بے شک، بے شک۔ تُہۍ چھِو نہٕ جواب۔ بے شک۔ سٲنِس معاشرس منٛز چھُ عزت میلان تٔمِس، ییٚمِس کانکریٹ بلڈنگ آسہِ۔ آسہِ، بے شک، صحیح جناب۔ خام مکان وٲلِس چھا کانٛہہ عزت کران؟ بے شک۔ اَسہِ چھُ اکھ دوست اکھ ڈسٹرکٹ اننت ناگس منٛز، اسلام آبادس منٛز۔ تٔمِس چھِ بالغہ کورِ، لایق نکاح۔ تِمن چھِ خام مکان۔ تِہنٛدِ والدِ گرٲمین کوٚر مےٚ نِش بیان کہِ کورِ چھِ مےٚ صبح شام تنگ کران کہِ دور چھُ بدل، مکان بناو تہٕ کانکریٹ پۄختہٕ مکان بناو تہٕ أسۍ چھِ کورِ، اَسہِ یی نہٕ پرٛژھنہِ کانٛہہ۔ بہٕ چھُس ہیٚرمِس پٮ۪ٹھ کھسان۔ تۄہہِ کھٔژوٕ نِندٕر؟ سٲنِس معاشرس منٛز چھُ عزت کتھ؟ مالدارس۔ بہٕ وَنہٕ مۄختصر جملہٕ حض۔ اہن حض۔ سٲنِس معاشرس منٛز چھُ عزت دُنیاہس، نہ کہِ دیٖنس۔ بے شک، بے شک جناب۔ تۄہہِ کھٔژوٕ نِندٕر؟ نہ حض۔ تُہۍ چھِو اَتھ پٮ۪ٹھ مطمئن؟ اہن حض جناب۔ یہِ چھا صحیح؟ صحیح جناب، صحیح۔ بے شک، صحیح جناب۔ پتہٕ چاہے أسۍ احناف حنفی چھِ، پتہٕ چاہے سلفی اہل الحدیث چھِ، پتہٕ چاہے أسۍ دیوبندی چھِ، پتہٕ چاہے أسۍ بریلویہ چھِ، پتہٕ چاہے أسۍ جماعت اسلٲمی چھِ۔ اہن حض۔ یہِ چھُ اَسہِ سورُے مسالکن ہُنٛد بحث و مباحثہ، نظریات، افکار، یہِ چھُ سورُے تھوٚومُت اَسہِ ممبر پاکس تام محدوٗد۔ گراؤنڈ سچویشن أسۍ وٕچھو، ییٚلہِ أسۍ مُشاہدٕ کرو پریکٹیکلی، سانٮ۪ن گرن ہُنٛد ماحول، سانٮ۪ن بازرن ہُنٛد ماحول، سانٮ۪ن نِکہٕچن فنکشنن ہُنٛد ماحول، اہن حض۔ پانہٕ ؤنۍ ہمساین ہٕنٛز ریلیشن، رشتہٕ دارن ہُنٛد تعلق، اَسہِ چھُ یی محسوٗس گژھان، یی چھُ پریکٹیکل تہِ، یی چھِ حقیٖقت تہِ وٕنکیٚن کِس معاشرس منٛز۔ عزت چھِ أسۍ دِوان کتھ؟ دُنیاہس۔ دُنیاہس، نہ کہِ دیٖنس۔ گوٚو دوستو، یہِ یۄس مےٚ کتھ از بیان چھےٚ نا کرٕنۍ، اہن حض۔ اتھ آیہِ مبارکہ چہِ روشنی منٛز، یہِ بوزِ صحیح سُے، ییٚمِس فکر آسہِ، بہٕ گوٚژھُس نہٕ پگاہ جہنمس دزُن کینٛہہ۔ بہٕ نسا گوٚژھُس نہٕ پگاہ یُن وننہٕ تتہِ، "وامتازوا اليوم أيها المجرمون۔" مجرمین، جرم کرن وٲلۍ یِن الگ کرنہٕ۔ اگر ییٚتہِ اندھیری منٛز گۄناہ کوٚرُن، اگر ییٚتہِ تنہٲیی منٛز گۄناہ کوٚرُن، تتی وننہٕ، "وامتازوا اليوم أيها المجرمون۔" الگ۔ والدینن برونٛٹھ کنہِ الگ۔ اساتذہن برونٛٹھ کنہِ گۄناہ گار الگ، مشٲیخن برونٛٹھ کنہِ الگ، انبیاہن برونٛٹھ کنہِ الگ۔ آدم علیہ السلام سٕنٛدِ پٮ۪ٹھ صبحِ قیامتس تام آسن تمام انسان جمع، ندا گژھِ مجرم الگ نیر۔ یُس یژھان آسہِ، بہٕ گوٚژھُس نہٕ پگاہ بحیثیتِ مجرم الگ یُن کرنہٕ، سُے بوزِ یہِ کتھ صحیح تہٕ پۄختہٕ۔ ییٚمِس فکر بنے دُنیا، ذکر بنے دُنیا، آرزو بنیو دُنیا، مقصد بنیو دُنیا، طلب بنے دُنیا، طمع بنیو دنیا، گول بنیو دنیا۔ أمِس کرِ نہٕ اثر یہِ کلام کینٛہہ، یوٚتام نہٕ تٔمۍ سٕنٛز فکر صحیح۔ جوانو، اس لیے کامیٲبی ہُنٛد دار و مدار چھُنہٕ عقلہِ سۭتۍ مقرر کرُن۔ بہٕ بنہٕ مُلٲزِم تہٕ بہٕ گژھٕ کامیاب، بہٕ بنہٕ باغہٕ وول تہٕ بہٕ گژھٕ کامیاب۔ تُہۍ وٕچھِو اتھ سورہ شریفس منٛز، قد افلح المؤمنون، مؤمنین گٔے کامیاب۔ کامیاب۔ پتہٕ چھُ یِمن مؤمنینن ہٕنٛدۍ صفات کران اللہ پاک بیان تقریباً 10 آیاتن منٛز۔ أکِس آیتس منٛز تہِ چھُنہٕ اللہ پاک فرماوان أمِس مومنس اوس مال، دولت، ثروت، باغات تہٕ تَمے گوٚو کامیاب۔ نہیں، نہیں۔ اہن حض۔ أکِس جایہِ چھُ فرماوان اتھ مقامس پٮ۪ٹھ اللہ پاک، نمازِ منٛز چھُس خشوع، زکوٰۃ چھُ ادا کران۔ تُہۍ چھِوا ییٚتہِ؟ اہن حض۔ فضوٗل کامیو نِش چھُ بچان۔ پننِس صدر کِس مقامس چھُ حرام کٲری نِش، بدکٲری نِش حفاظت کران۔ حفاظت کران۔ باحیا چھُ۔ تُہۍ چھِوا ییٚتہِ؟ یِم صفات چھِ مومنس تہٕ اللہ پاک فرماوان مومن چھُ کامیاب۔ تہٕ یۄس مےٚ آیہِ مبارکہ تۄہہِ برونٛٹھ کنہِ تلاوت کٔر تہٕ تمیُک ترجمہٕ تہِ اَسہِ کوٚر، سورہ آل عمران ٲخری آیت۔ اللہ پاک فرماوان، بسم اللہ الرحمن الرحیم، یا ایھا الذین آمنوا اصبروا وصابروا ورابطوا واتقوا اللہ لعلکم تفلحون۔ گۄڈٕنِچ کتھ کیٛاہ کٔر مےٚ عرض؟ فکر چھِ کرٕنۍ درست۔ سٲنۍ فکر چھنہٕ صحیح۔ کامیٲبی چھنہٕ دُنیا دٲری منٛز۔ کامیاب چھُ سُہ یُس کتہِ گژھِ کامیاب؟ ٲخرتس منٛز۔ تتہِ میلہِ نہٕ أمِس موقعے کتھ کرنس۔ الیوم، أزکہِ دۄہ، نختم، أسۍ ترٛاوو مۄہر، علی افواہہم، یِہنٛدٮ۪ن ٲسن۔ وتکلمنا ایدیہم وتشہد ارجلہم بما کانوا یکسبون۔ گواہی تارن کھۄر۔ کتھ کرن اتھ۔ تتہِ میلہِ نہٕ أمِس کتھ کرنُک موقعے۔ اتھٕ کرن کتھ، کھۄر دِن گواہی۔ بیٚیِس مقامس پٮ۪ٹھ اللہ پاک فرماوان، یومئذ تحدث اخبارہا، زمین کرِ خبر بیان۔ زمین کرِ خبر بیان۔ ینبأ الانسان یومئذ بما قدم وأخر۔ بیٚیِس مقامس پٮ۪ٹھ، فینبئکم بما کنتم تعملون۔ سورُے ریکارڈ روزِ برونٛٹھ کَنہِ۔ پوٗرٕ تمام زندگی ہُنٛد ریکارڈ۔ تو جوانو، گۄڈٕنیتھ چھُس بہٕ پننِس پانس ونان، پتہٕ چھُس تۄہہِ کران عرض، اسہِ پزِ گۄڈٕنیتھ پنٕنۍ فکر کرٕنۍ صحیح۔ اسہِ پزِ پزِ بناوٕنۍ فکر دیندار۔ ژور چیٖز چھُ اللہ پاک اتھ آیہِ مبارکس منٛز فرماوان۔ گۄڈٕنیُک، صبر کٔرِو۔ ؤنِو بڑِ۔ صبر کٔرِو۔ صبر۔ دوٚیِم، جنگس منٛز۔ بیٚیہِ کر بات۔ یا ایھا الذین آمنوا اصبروا، اے با ایمانو، صبر کٔرِو۔ صبر کٔرِو۔ وصابروا۔ مقابلس منٛز روٗزِو مضبوٗطی سان ڈٔٹِتھ۔ کٔژ شرط گٔے؟ بیٚیہِ کَرٕ بہٕ رِپیٖٹ، چوٗنٛکہِ مےٚ چھُنہٕ عادت لُکھ خۄش کرنس۔ اللہ پاک سٕنٛدِ توفیٖق سۭتۍ۔ مےٚ چھُنہٕ عادت لُکھ خۄش کرنس، کہِ لُکن یوکُن رُجحان آسہِ تہٕ تی پرٕ بہٕ واز۔ تۄہہِ تہِ گژھِوٕ خۄدا خۄش گژھُن، مےٚ تہِ گژھِ خۄدا خۄش گژھُن۔ بہٕ گژھٕ تۄہہِ خۄش، تَمہِ منٛز نیرِ نہٕ تۄہہِ کِہیٖنۍ۔ تُہۍ گٔژھِو مےٚ خۄش، تَمہِ منٛز نیرِ نہٕ مےٚ کِہیٖنۍ۔ ہاں۔ ہاں، شریعتس منٛز چھِ یہِ گُنجٲیش۔ ییٚتٮ۪ن مےٚ آسہِ تُہنٛدِ مدتُک ضروٗرت، تتٮ۪ن چھُسو بہٕ تۄہہِ کرُن خۄش۔ ییٚتٮ۪ن تۄہہِ آسہِ میانہِ مدتٕچ ضروٗرت، تتٮ۪ن چھِ مےٚ کرٕنۍ تُہۍ خۄش۔ تتھ تہٕ یتھ چھُنہٕ تعلق، یہِ چھُ الگ۔ کتھ چھِ ونٕنۍ حق، اگرچہِ سۄ ٹیٚٹھٕے آسہِ۔ صبر کٔرِو، مقابلس منٛز روٗزِو مضبوٗطی سان ڈٔٹِتھ۔ ڈٔٹِتھ۔ کٔژ گٔے؟ ترٛیٚیِم، جنگٕچ کٔرِو تیٲری۔ کٔژ گٔے؟ ترٛےٚ۔ ژوٗرِم، ہر حالس منٛز واتقوا اللہ، اللہ پاک سُنٛد تقویٰ کٔرِو اختیار۔ کٔژ گٔے؟ ژور۔ لعلکم تفلحون۔ ییٚلہِ تۄہہِ منٛز صبر تی، ییٚلہِ تُہۍ مقابلس منٛز مضبوٗطی سان ڈٔٹِتھ تہِ روٗزِو، ییٚلہِ تُہۍ جنگ خٲطرٕ کٔرِو تیٲری تہِ، اور ییٚلہِ تُہۍ ہر حالس منٛز کٔرِو اللہ پاک سُنٛد تقویٰ اختیار، ادٕ کیٛاہ گٔژھِو تُہۍ؟ کامیاب۔ گۄڈٕنیتھ چھُس بہٕ پننِس پانس ونان، پتہٕ چھُس تۄہہِ کران عرض، ؤلِو، أسۍ ترٛاوو پنُن پان اتھ آیہِ مبارکِس نوٗرس منٛز۔ أسۍ وٕچھو، أسۍ کتہِ چھِ تہٕ یہِ آیہِ مبارکہ کیٛاہ چھِ بیان کران۔ بے شک۔ آیہِ مبارک کیٛاہ چھِ؟ جوابٕے چھُنہٕ یِوان۔ صبر کتٮ۪ن چھُ؟ مقابلس منٛز مضبوٗطی سان ڈٔٹِتھ روزُن کتٮ۪ن چھُ؟ جنگ کیٛاہ چھُ تہٕ کتھ سۭتۍ چھُ؟ تُہۍ چھِوا ییٚتہِ؟ جنگ کیٛاہ چھُ تہٕ کس سۭتۍ چھُ؟ کٔژ گٔے؟ ترٛےٚ چیٖز چھِ سمجھٕنۍ۔ وارٕ سمجھو۔ نہ چھُ صبر سانہِ وجوٗدٕ نٮ۪بر، نہ چھُ مقابلہٕ سانہِ وجوٗدٕ نٮ۪بر، نہ چھُ جنگ سانہِ وجوٗدٕ نٮ۪بر۔ تۄہہِ کٔژ ؤنِو؟ کرو عرض۔ صبر گوٚو اکھ، مقابلس منٛز مضبوٗطی سان ڈٔٹِتھ روزُن گٔے زٕ۔ جنگٕچ کرٕنۍ کٔژ گٔے؟ یِم ترٛٮ۪شوَے چھِ وجوٗدس منٛز۔ وجوٗد نٮ۪بر چھُنہٕ کِہیٖنۍ۔ زیٖنت دِژنَے اتھ خاک دانس۔ بینٲیی چھِ پٲرزان سٲری مطلب نِش پانس ہٮ۪س کُن چھِ واتان۔ سبحان اللہ۔ جوان چھُ پننہِ وجوٗد نِش بے خبر۔ بے شک۔ 80ن منٛز ترٛوو میٲنۍ بُزرگن قدم، مگر أمِس چھُنہٕ وُنہِ یہِ معرفتٕے، أمِس چھُنہٕ وُنہِ یہِ زانٕے، أمِس چھُنہٕ وُنہِ یہِ پچھانٕے کہِ یتھ 6 پھٕٹِس جسمس منٛز، 5 پھٕٹِس سٹرکچرس منٛز اندر بٔسِتھ کیٛاہ چھُ۔ أمۍ کوٚر سٲل باغاتن، أمۍ کوٚر سٲل دُنیاہس، أمۍ کمو مال و دولت۔ یہِ پھیوٗر سٲرسٕے دُنیاہس، مگر یہِ پنُن وجوٗد آوُس نہٕ اَتھِ۔ آز چھِو تُہۍ سٲری دپان، امن گوٚژھ، امن گوٚژھ۔ امن چھُ پٲدٕ کرُن اندر۔ بے شک۔ ییٚمِس أنٛدرٕ آسہِ امن، تٔمِسٕے چھُ نیٚبرٕ تہِ امن آسان۔ بے شک۔ سیدنا ابراہیم بن ادہم بڑِ پٔرِو رحمت اللہ علیہ۔ اسلافن گژھِ عزت کرُن۔ یِم چھِ اَکہِ دۄہ تبلیغ کران۔ تبلیغس منٛز چھِ بیان کران فاقٕکۍ فضٲیل۔ فاقٕکۍ فضٲیل۔ سٲیلن کوٚر سوال، حضرت فاقس تہِ چھا فضیلت؟ چونکہ ابراہیم بن ادہم علیہ رحمہ ٲسۍ صوفی بننہٕ برونٛٹھ، ولی بننہٕ برونٛٹھ بادشاہ بلخ۔ ییٚتِکۍ سید علی عالی بلخی چھِنہ علیہ رحمہ، تَمے شہرٕکۍ ٲسۍ ابراہیم بن ادہم علیہ رحمہ، یِم ٲسۍ اَتہِ بادشاہ۔ پتہٕ ترٛٲو یِمو بادشاہ، کیونکہ ڈاکٹر صٲب فرماوان علیہ رحمہ، ڈاکٹر اقبال، ییٚلہِ انگلستان ٲسۍ علامہ اقبال، جاوید اقبالن لیوٚکھ خط پننِس والدِ گرٲمِس ڈاکٹر اقبالس، اتہِ أنۍزیو مےٚ اکھ ٹیلیسکوپ۔ علامہ اقبالن سوٗز یورٕ ٹیلیسکوپ بدلہٕ نظم۔ یعنی تِمن اوس شاعری تبلیغ کرنُک ذریعہ۔ علامہ چھُ پانہٕ لیکھان، نہ میں شاعر، نہ شاعری میرا پیشہ۔ یہِ ہسا چھُ اللہ رب العزتن مےٚ شاعری امت مسلمہ کِس جوانس غٲرت دِنہٕ خٲطرٕ، جذبہ اسلام دِنہٕ خٲطرٕ، شجاع بننہٕ خٲطرٕ، بہادر بننہٕ خٲطرٕ، باغیرت تہٕ باہمت بننہٕ خٲطرٕ چھِ مےٚ یہِ شاعری کٔرمٕژ اللہ پاکن القا۔ علامہ لیچھ نظم۔ دیار عشق میں اپنا مقام پیدا کر۔ سبحان اللہ۔ ہائی ٹیک ایڈوانس ٹیکنالوجی میں مت پھنس۔ جدید آلات میں مت پھنس۔ دیار عشق میں اپنا مقام پیدا کر۔ نیا زمانہ، نئے صبح و شام پیدا کر۔ أتھۍ منٛز چھُ ڈاکٹر صٲب فرماوان أمِس پننِس فرزندس، میرا طریق امیری نہیں، فقیری ہے، خودی نہ بیچ، غریبی میں نام پیدا کر۔ سبحان اللہ۔ یِم صحابہ رضی اللہ عنہم اجمعین عالمس ٲسۍ تھرتھراوان۔ از چھُ اسرائیل، از چھُ امریکہ مسلمانس نژناوان۔ زندٕ لاش بنوو یہوٗدۍ مسلمان زندٕ لاش۔ ریموٹ چھُس یہوٗدِس اَتھِ، یپٲرۍ نژناوان چھُس، تپٲری چھُ نژان۔ مگر تِم صحابہ، ان کے پاس کلاشنکوف نہیں تھا، ان کے پاس راکٹ لانچر نہیں تھا، ان کے پاس ایٹمی طاقت نہیں تھا، ان کے پاس ایئرپلینز نہیں تھے۔ بے شک۔ ارے، وہ فاقے سے رہتے تھے۔ تۄہہِ کۭژاہ سیٖرت چھو پٔرمٕژ جوانو؟ تُہۍ کتھ طاقتس چھِو پراران؟ تِمن ٲسۍ بدنس آسان زٕ زٕ کنہِ، ترٛےٚ ترٛےٚ کنہِ گٔنڈِتھ، توپٲرۍ ٲس آسان تلوار دستِ پاکس منٛز تِمن۔ اللہ۔ یہِ طاقت، یہِ قوت، یہِ جذبہٕ، یہِ ہمت، یہِ غیرت کیٛاہ اوس؟ میرا طریق امیری نہیں، فقیری ہے۔ خودی نہ بیچ، غریبی میں نام پیدا کر۔ غریبی میں نام پیدا کر۔ صحابہ رضی اللہ عنہم اجمعین چھِ مُہِمہِ پٮ۪ٹھ، چاہے جنگٕچ مُہِم چھا، چاہے تبلیغٕچ مُہِم چھا، what ever, أکِس جایہِ کٔڑٕکھ راتھ، مگر اَتہِ چھُ جنگل نزدیٖک۔ بستی والیو کوٚر رٲبطہٕ، عرض کوٚرُکھ، اے نبی پاک علیہ الصلوۃ والسلام ہٕنٛدیو جانثارو، ییٚتٮ۪ن مہٕ کٔرِو آرام۔ دٔرِنٛدٕ چھِ نزدیٖک، یِم واتناوَن تۄہہِ تکلیٖف۔ تکلیٖف۔ صحابہ رضی اللہ عنہم اجمعین ہُنٛد ایمان۔ یِمو فرمووُکھ، تُہۍ نیٖرِو۔ یِمو کوٚر جنگلس کُن روے۔ فرمووُکھ، اے دٔرِنٛدو، أسۍ چھِو نبی پاکن ہٕنٛدۍ غلام صلی اللہ علیہ وسلم، اَسہِ چھو سٮ۪ٹھاہ تھکاوٹ، اَسہِ کٔرۍزیو نہٕ آرامس منٛز خلل کینٛہہ۔ اللہ، سبحان اللہ۔ فرماوان، دٔرِنٛدو کوٚر پانہٕ ؤنۍ کلام۔ دوٚپُکھ، حضور علیہ الصلوۃ والسلام ہٕنٛدۍ غلام چھِ آرام فرما، یُتھ نہٕ سانہِ پکنہٕ سۭتۍ پنس گژھِ صدا، یِم گژھن بیدار۔ أسۍ کیٛاہ کرو پتہٕ؟ اس لیے آز راتس نیٖرِو جنگلہٕ منٛزٕے نٮ۪بر۔ سبحان اللہ، سبحان اللہ۔ اویس قادریہ، سۄ قوت کر پانس منٛز پٲدٕ کہ اگر صبح شام کٹی پورہ کِس جوانس فاقہ آسہِ، مگر ییٚمہِ ساتہٕ اسلامس ڈِفینڈ کرنُک موقعہٕ واتہِ، یہِ گژھِ تنہٕ سۭتۍ تہِ، منہٕ سۭتۍ تہِ، جانہٕ سۭتۍ تہِ، عزت سۭتۍ تہِ، پننہِ ییٖژاہ استعداد تہٕ استطاعت تہٕ صلٲحیت تہٕ قوت آسٮ۪س، یہِ گژھِ دُہچہِ روشنی منٛز بلا ہچکچاہٹ اسلامس دفاع کرُن۔ سُہ جذبہٕ کر اویس قادریہ پٲدٕ۔ مےٚ کوٚر عرض، ابراہیم بن ادہم علیہ الرحمہ، تِم ٲسۍ بلخ شہرٕکۍ بادشاہ، پتہٕ ییٚلہِ ولی کٲمل بنے، پننٮ۪ن مُریٖدیٖنن، متوسلینن، متعلقینن ٲسۍ وعظ فرماوان۔ فضیلت کمِچ ٲسۍ بیان کران؟ ہاکٕچ۔ ہاکٕچ۔ پٔتِم تہِ ؤنِو۔ ہاکٕچ۔ ہاکٕچ فضیلت۔ سٲیلن کوٚر سوال، حضرت، فاقس تہِ چھا فضیلت؟ کتھ؟ فاقس تہِ چھا فضیلت؟ فرمونس، ژٕ چھُکھا ونان فاقس تہِ چھا فضیلت؟ مےٚ ترٛٲو بلخ شہرٕچ بادشاہت تہٕ فاقہٕ ہیٚتِم مٔلۍ۔ سبحان اللہ۔ پتہٕ فرمونس، یۄس مےٚ اصلن کتھ ٲس تۄہہِ عرض کرٕنۍ۔ فرمونس، اگر دُنہِکٮ۪ن بادشاہن پتہ لگہِ کہِ اسہِ صوٗفیان ہٕنٛدٮ۪ن دِلن منٛز کوتاہ سکوٗن چھُ۔ ہُپٲرۍ فاقہٕ۔ اہن حظ۔ یپٲرۍ سکوٗن۔ ساروی کھۄتہٕ پیور فکر چھُ آسان صوٗفیس۔ بے شک۔ فرمووُکھ، اگر دُنیہکٮ۪ن بادشاہن پتہ لگہِ اسہِ اولیاہن ہٕنٛدٮ۪ن دِلن اندر کوتاہ سکوٗن تہٕ اطمینان چھُ، تِمن گژھِ حسد، تِم کرن اسہِ پٮ۪ٹھ حملہٕ۔ گوٚو، امن گژھِ جوانا گژھُن أنٛدرٕ پٲدٕ۔ ییٚلہِ ژٕ تہٕ بہٕ پُر امن بنو أنٛدرٕ، پیٖسفُل۔ تُہۍ چھِوا ییٚتہِ؟ اہن حظ۔ نتیٖجہٕ نیرِ سٲنِس معاشرس منٛز تہِ یی امن۔ ابتدا چھُ کرُن پننہِ پانہٕ پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ؟ پننہِ پانہٕ پٮ۪ٹھ۔ تہٕ پٔکِو وۄنۍ۔ اللہ اللہ۔ صبر گوٚو اکھ۔ مقابلس منٛز مضبوٗطی سان ڈٔٹِتھ روزُن گوٚو بیٛاکھ۔ زٕ۔ اسہِ چھِ ادارے شیخ العالمٕکۍ طلبا برونٛٹھ کنہِ تشریف فرما۔ سٮ۪ٹھاہ مسرت گٔے مےٚ ییٚمہِ ساتہٕ مےٚ یِم وٕچھ، لیکن کتھا کٔرٕکھ نہٕ کِہیٖنۍ۔ أکِس کتھِ دیُت نہٕ یِمو جواب۔ یِم چھِ خاموش۔ تۄہہِ کھٔژوٕ نِندٕر؟ نہ حظ۔ جنگٕچ تیٲری کرٕنۍ کٔژ گٔے؟ ترٛےٚ۔ اور ہر حالس منٛز تقویٰ کرُن اختیار کٔژ گٔے؟ ژور۔ ژور۔ پنُن پان تھٲیِو سٲری نظرن تل۔ أتھۍ جسم یُس اَسہِ چھُنا جسم، یتھ منٛز چھُ أنٛدرٕ آسان دِل۔ کیٛاہ؟ دِل۔ چونکہ وقت چھُ کم، بہٕ ہٮ۪کہٕ نہٕ وضاحت کٔرِتھ۔ اکھ گوٚو یہِ دِل، اہن حظ۔ یتھ سرجری تہِ چھِ گژھان۔ اہن حظ، صحیح۔ چھُوا یہِ؟ یہِ دِل نہٕ۔ یہِ دِل چھُ تتھ دِلس جاے۔ بے شک، سبحان اللہ۔ یعنی سُہ دِل چھُ أتھی۔ سُہ دِل چھُ أتھی۔ وۄنۍ دَپہِ کانٛہہ وضاحت کرو سر۔ گریٹ اسلامک فلاسفر، ییٚمۍ سُنٛد قول پانہٕ چھُ کران ملا علی قاری علیہ الرحمہ شرح الفقہ الاکبرس منٛز درج خطبس منٛز، امام غزالی۔ امام غزالی فرماوان، مےٚ چھُ فلسفہٕ ابتدا تا انتہا سورُے پننِس مشاہدس منٛز۔ بہٕ چھُس نہٕ فلسفس نِش بے وٲقف، بہٕ چھُس فلسفس وٲقف، بہٕ چھُس فلسفس مکمل وٲقف۔ امام غزالی فرماوان۔ یہوے امام غزالی فرماوان، احیاء العلوم الدین چھِ his book, یتھ 40 جلدن منٛز، 40 ضخیم والیومز شرح کوٚر اتحاف السعادة للمتقین فی شرح احیاء العلوم الدین۔ مرتضیٰ حسین زبیدی بلگرامی علیہ رحمہ کوٚر اتھ شرح۔ یعنی یوٚتانیتھ مےٚ پننِس اُستاد سٕنٛز تربیت چھِ، تِمو فرمو، اگر أکِس عالمس یِم 40 جلد آسن زیرِ مطالعہ، دٔچھُن کھووُر چھس نہٕ کُنہِ کِتابہِ ہٕنٛز عمرِ ضروٗرت کینٛہہ۔ سورُے چھُ۔ امام غزالی لیکھان علیہ رحمہ، فرماوان، یُس یہِ دِل چھُ، یہِ چھُ لطیفہ نوٗر۔ لطیفہ نوٗر۔ یہِ نسا یی نہٕ سمجھ کینٛہہ۔ اتھ ہسا تھوٚو پردٕ تاجدارن۔ صلی اللہ علیہ وسلم۔ پردٕ۔ بے شک۔ اتھ دِلس ونان قرآن، فی قلوبہم مرض۔ یِہنٛدٮ۪ن دِلن منٛز چھُ مرض۔ نتہٕ اوس نہٕ تِمن تمہِ وقتہٕ منافقیٖنن اوس نہٕ یِتھ پٲٹھۍ فزیکلی ہارٹس کانٛہہ دود۔ تِمن اوس نہٕ ہارٹ، یہِ ہارٹ کمزور کینٛہہ۔ اہن حظ۔ سُہ چھُ ہُہ دِل۔ اتھ دِلس ووٚن قرآنن، یوم لا ینفع مال ولا بنون الا من اتی اللہ بقلب سلیم۔ ساؤنڈ ہارٹ، قلب سلیم۔ ان فی ذلک لذکری لمن کان لہ قلب او القی السمع وہو شہید۔ اتھ دِلس ووٚن قرآنن، یہِ دِل چھُ وُچھان تہِ تہٕ بوزان تہِ۔ اہن حظ۔ تمے چھُ ییٚلہِ عالم ترٛاوِ نظر، عالم چھُ یِتھ پٲٹھۍ وُچھان۔ اہن حظ۔ ییٚلہِ موٚت ترٛاوِ نظر، موٚت چھُ یِتھ پٲٹھۍ وُچھان۔ بے شک۔ سبحان اللہ۔ سبحان اللہ۔ یہِ چھِ فرق۔ بے شک۔ کیٛازِ؟ عٲلمس چھُ أچھن سُہ گاش۔ اگر آفتاب لوسہِ، لایٹ آسہِ نہٕ، عٲلمس تھکہِ پانس گاش۔ بے شک۔ معٲفی دیٖزیو۔ تھکُن مطلب گوٚو، عالمس لگہِ دب، عالمس لایٹہِ بغٲر اتھِ یی نہٕ کینٛہہ۔ تہٕ مٔتِس چھُ سُہ گاش۔ سبحان اللہ۔ تۄہہِ کھٔژوٕ نِندٕر؟ کھٔژوٕ نِندٕر؟ نہ حظ۔ یُس دِلُک گاش، یتھ امام قسطلانی روایت کران، فرماوان، ییٚلہِ شقِ صدر کوٚر جبریل امین علیہ السلامن حضورن ہُنٛد سینہ مبارک، شق سپُد۔ تُہۍ چھِوا ییٚتہِ؟ دِلِ مبارک آو نٮ۪بر کڑنہٕ۔ فرماوان جبریل علیہ السلام، مےٚ وُچھ تمہِ ساتہٕ اتھ دِلِ مبارکس منٛز تاجدارس زٕ گوشے نازنین، تِمو سۭتۍ ٲسۍ تِم بوزان، زٕ چشمے نازنین، تِمو سۭتۍ ٲسۍ تِم وُچھان۔ تکبیر! اللہ اکبر۔ نعرہ رسالت! یا رسول اللہ۔ تمے ووٚن علامہ اقبالن، دلِ بینا، دلِ بینا خدا سے کر طلب۔ یا گاش وول دِل منٛگُو خۄدایس۔ کیونکہ آنکھوں کا نور دل کا نور نہیں۔ یہ کتاب پڑھنے سے نہیں آتا ہے، یہ صاحب کتاب کی صحبت سے آتا ہے۔ یتھ وجودس منٛز چھُ اسہِ دِل۔ مےٚ ٲس راے اتھ دِلس چھِ ٲٹھ قٕسم۔ کٔژٕ صاحب صٲبا؟ ٲٹھ۔ ٲٹھ۔ ییٚلہِ مےٚ مزید مطالعہ کوٚر، از برونٛٹھ کینٛہہ ٹایم گوٚو مےٚ یہِ نٔو تحقیق۔ اتھ چھِ 60 قٕسم۔ کٔژ؟ 60۔ کٲنٛسہِ چھُ زنٛگ آلوٗدہ دِل، کھَے کھٔژمٕژ۔ یہِ گوٚو اکھ قٕسم۔ وۄنۍ چھِنہٕ مےٚ دلٲیِل دِنۍ کہِ حدیثس منٛز چھُ آمُت۔ کٲنٛسہِ چھُ مرض دار دِل، یتھ مرض چھُ دود۔ کٲنٛسہِ چھُ منور دِل، یتھ نوٗر۔ نوٗر دِل، بے شک۔ کٲنٛسہِ چھُ قلبِ میت، موٗدمُت دِل۔ وَن سا بڑِ۔ مےٚ چھُنہٕ یاد، ییٚتھی پیوٚم یاد۔ شاید شیخ حسن بصری رحمہ اللہ، شاید۔ تِمنٕے آو عرض کرنہٕ شاید۔ حضرت، تۄہہِ حض پوٚروٕ واز، اَسہِ نہ حض گوٚو نہٕ اثرا کِہیٖنۍ۔ تِمو فرمووُکھ واپس آیا۔ اگر تُہنٛدۍ دِل شۄنٛگِتھ آسہٕ ہن۔ اگر تُہنٛد دِل شۄنٛگِتھ آسہٕ ہن۔ تیٚلہِ گژھِ ہا تۄہہِ اثر۔ تیٚلہِ گژھِ ہا تۄہہِ اثر۔ مگر تُہنٛدۍ دِلس چھِ موٗدمٕتۍ، تَمے گوٚو نہٕ تۄہہِ اثر۔ صحیح۔ یعنی فرمونکھ، اگر شۄنٛگِتھ انسان آسہِ، سُہ تہِ بوزِ نہٕ کتھ کینٛہہ۔ مگر ییٚلہِ زیٖر زیٖر کرہوس، حرکت دِمہوس، سُہ گژھِ کھڑا تہٕ سُہ بوزِ کتھ۔ کتھ۔ یُس موٗدمُت آسہِ، سُہ چھُنہٕ کھڑا گژھان۔ بے شک۔ اتٮ۪ن یِنہٕ تُہۍ یہِ سمجھِو، یہِ چھِ نصیحت۔ یِنہٕ تُہۍ یہِ سمجھِو اتٮ۪ن کہِ موٗدمُت دِل کیٛاہ چھُنہٕ زِندٕ گژھان۔ یُس تُہۍ جنابِ دستگیٖرس مُتعلق چھِو نا ونان، تٔمۍ کٔرۍ مٔمٕتۍ زِندٕ۔ ہُم مٔمٕتۍ چھِنہٕ تٔمۍ تیٖتۍ زِندٕ کٔرمٕتۍ، ییٖتۍ تٔمۍ موٗدمٕتۍ دِل چھِ زِندٕ کٔرمٕتۍ۔ سبحان اللہ۔ یہِ دِل چھُنہٕ زِندٕ گژھان کِتاب پرنہٕ سۭتی یوت۔ تمہِ نظرِ کرتم اکھ نظر، ون بڑِ۔ تمہِ نظرِ کرتم اکھ نظر۔ ییٚمہِ نظرِ زِندٕ گٔے جانور۔ دِل سٲنۍ گٔمٕتۍ مردٕ تر۔ یا غوث الاعظم دستگیر۔ موٗدمُت دِل۔ بیٛاکھ گوٚو قلبِ حی، زِندٕ دِل۔ أومن كان ميتا فأحييناه وجعلنا له نورا يمشي به في الناس۔ بیٛاکھ گوٚو منور، نوٗر تقسیٖم کرن وول دِل۔ بیٛاکھ گوٚو من خشي الرحمن بالغيب وجاء بقلب منيب۔ رجوع کرن وول دِل۔ بہر صورت، اسہِ سارنٕے ہٕنٛدِس وجوٗدس منٛز کیٛاہ چھُ؟ مےٚ چھُ طبیعت حض، طبیعت۔ تۄہہِ چھو پانس پتہ، ییٚلہِ طبیعت آسہِ نا کانٛہہ چیٖز، تتھ خلاف گژھُن کوتاہ مُشکِل چھُ گژھان۔ یہِ چھُ مےٚ طبیعت بوزن وول جواب دیٛاناوان، مگر تُہۍ چھِو نہٕ دِوانٕے جواب۔ مےٚ گوٚو سخت عذاب حض۔ یہِ چھُ مےٚ طبیعت۔ اہن حض۔ بوٗزِو کُنہِ تہِ جایہِ لیکچر، ییٚلہِ تہِ مےٚ سختی بیانس منٛز یی، سُہ چھُ یِوان مےٚ اَکے رنٛگہٕ۔ جواب نہ دِنہٕ کِس سبب۔ اسہِ سارنٕے کیٛاہ چھُ وجوٗدس منٛز؟ کتھ سمجھو، صبر کتہِ پٮ۪ٹھ چھُ؟ شرط کٔژ چھِ کامیٲبی؟ گۄڈٕنیُک، صبر کے معنی ہیں روکنے کے۔ روکنے کو کیا کہتے ہیں؟ صبر۔ سمجھو عربک میں۔ اور مضبوطی سے باندھنے کو بھی صبر کہتے ہیں۔ روکنے کو صبر کہتے ہیں عربک میں، مضبوطی سے باندھنے کو بھی صبر۔ صبر کہتے ہیں عربک میں۔ مےٚ وَن تُہۍ آز، ژۄشوَے چیٖز کَتھ منٛز چھِ؟ صبر کَتھ منٛز؟ یہِ کُس چیٖز چھُ اَسہِ رُکاوُن؟ تہٕ اَسہِ منٛز آو صبر۔ یہِ کُس چیٖز چھُ اَسہِ مضبوٗطی سان گنٛڈُن؟ اَسہِ منٛز آو صبر۔ نِندٕر ما کھٔژ؟ ژےٚ ڈِسٹرب سٲرٕے مجلِس کٔرٕتھ۔ بیٚہہ پتھر، بیٚہہ آرام سان، یِم واپس نیران۔ گُستٲخی حظ معاف، بہٕ کرٕ نصیحت۔ مجلِس منٛز پیٚیہِ کُنہِ تہِ ساتہٕ مجبوٗرن کٲنٛسہِ برونٛٹھ کُن، مجبوٗرن، مجبوٗرن۔ یِتھ پٲٹھۍ ییٚمِس جوانس پیوٚو مجبوٗرن یُن، یہِ آسہِ ییٚتہِ انتظامیہ سۭتۍ شاید وابستہٕ، تَمے پیوٚو أمِس مجبوٗرن یُن۔ مگر اَتھ یِنس تہِ چھُ طریٖقہٕ۔ وٕچھِو، اَکھ گٔے میٲنۍ کَتھ، میانہِ کَتھِ کٔرِو تُہۍ لَتہٕ مۄنٛڈ صلایہِ نہٕ کِہیٖنۍ۔ بیٛاکھ گوٚو نبی سٕنٛز کَتھ۔ تۄہہِ نہٕ درود تہِ کوٚروٕ۔ دعوت گژھِ تیٚلہِ دِنۍ، گۄڈٕ گژھِ ماحول بناوُن۔ درود چھُ کم سے کم تیوٗتاہ تھدِ پرُن شریعتن، پنٕنۍ کن گژھنو تۄہہِ۔ بِہِو پتھر، بُزرگ بِہِو پتھر۔ بوٗزِو سٲری، أزکِس دورس منٛز اگر کٲنٛسہِ ونو نا، ژےٚ کوٚرُتھ غلط، سُہ کتہِ مانہِ؟ اہن حظ۔ سُہ مانہِ۔ الٹہٕ ییٖژ بٔڑ مجلس چھَنہ، اگر بہٕ أمِس بُزرگس وَنہٕ، ژےٚ حظ کوٚرُتھ غلط، یہِ وَنہِ تِژھ کَتھ اورٕ، بہٕ تہِ گژھٕ لاجواب، تُہۍ تہِ گٔژھِو لاجواب۔ مثال حظ، تُہۍ بوٗزِو جوانو، لفظ چھُ آمُت حدیث منٛز جسر، جسر چھِ وَنان کٔدلس۔ کَتھ؟ فرمووُکھ، یُس پھیٚکیو پیٚٹھۍ ترِ مسجد منٛز صفو پیٚٹھۍ، أمۍ بنوو جہنمس کٔدل پانس خٲطرٕ۔ وۄنۍ چھُ مجبوٗرن کٲنٛسہِ یُن، یِتھ پٲٹھۍ ییٚمِس جوانس پیوٚو یُن، میٲنِس بٲیِس، میٲنِس جگر کھٲٹِس۔ صحیح۔ ییٚلہِ ییٚمِس مجبوٗری ٲس، تیٚلہِ آو، نتہٕ یی ہا نہٕ۔ أمِس اوس یُن سایڈس۔ اہن حظ۔ أنٛدۍ أنٛدۍ، یہِ واتہِ ہا آرام سان برونٛٹھ کُن۔ تۄہہِ ما گوٚوٕ گِلہٕ؟ کتھ بوٗزوا؟ تُہۍ چھِوا مُکمل اتھ پٮ۪ٹھ عمل کرنہٕ خٲطرٕ آیَن تیار؟ کانٛہہ ما ترِ صفو پیٚٹھۍ؟ انشاءاللہ۔ ما ترو؟ ما ترو؟ انشاءاللہ۔ وۄنۍ کٔرِو تُہۍ پنٕنۍ کتھ، کیٛاہ چھُو کرٕنۍ؟ کیٛاہ چھُ انتظام چھُ آسان، کیٛاہ چھُ آسان؟ تۄہہِ چھا سارنٕے توجہ؟ نہ دِیِو تُہۍ مےٚ کینٛہہ، نہ دِمہو تۄہہِ بہٕ کینٛہہ۔ اَکُے مقصد چھُ مےٚ، کتھ یِنو تۄہہِ سمجھ۔ صبرُک معنی کیٛاہ گوٚو؟ رُکاوُن۔ کیٛاہ گوٚو صبرُک معنی؟ بیٛاکھ معنی کیٛاہ کوٚر مےٚ عرض؟ مضبوٗطی سان گنٛڈُن۔ اتھ کیٛاہ وَنان؟ صبر۔ مےٚ کیٛاہ کوٚر عرض؟ صبر کتھ منٛز چھُ؟ وجوٗدس منٛز چھُ۔ مےٚ کیٛاہ کوٚر عرض؟ اتھ وجوٗدس منٛز کیٛاہ چھُ اَسہِ؟ اتھ دِلس منٛز کیٛاہ چھُ خیال وۄتھان؟ وۄتھٕ کر یہِ گۄناہ۔ چھا وۄتھان؟ خیال کتہِ وۄتھان؟ عام چھُ سانٮ۪ن ساینس پرن والٮ۪ن جوانن خیال، شاید چھُ دٮ۪ماغ سونٛچان۔ چھا؟ بوٗزِو۔ أزِچ یۄس نٔو تحقیٖق چھِ ساینسٕچ، بہٕ چھُس نہٕ ساینس سٹوڈنٹ کینٛہہ تۄہہِ سمجھاونہٕ خٲطرٕ۔ ساینس چھُ ونان، سونٛچان ہسا چھُ دٮ۪ماغٕے، مگر یہِ پازِٹِو سونٛچا، یہِ نیگیٹِو سونٛچا، یہِ صحیح سونٛچا، یہِ غلط سونٛچا، سُہ اینگل چھُ أمِس دِوان دِل۔ کیٛازِ؟ ساینس چھُ ونان، دِلس منٛز چھُ اکھ، مٲنِو تُہۍ، میگنِٹ۔ سُے میگنِٹ چھُ دٮ۪ماغ کہِ سونٛچنُک رۄخ کران مُقرر۔ غلط سونٛچنایس تہٕ سُے میگنِٹ، صحیح سونٛچنایس تہٕ سُے میگنِٹ۔ کھٔژ وۄنۍ نِندٕر؟ مثلاً بہٕ دِمہٕ مثال۔ ییٚتہِ چھُ حمامس پٮ۪ٹھ جوان اکھ بِہِتھ وٕنکیٚس۔ تۄہہِ دِژوٕ پتھ کُن نظر، اَتہِ چھِ واریاہ بِہِتھ۔ تُہۍ چھِوا ییٚتہِ؟ سیٖریَسلی چھُ سُہ میٛانہِ کتھ بوزان۔ تیوٗت چھُنہٕ میٛانہِ کتھِ سنان کینٛہہ، یوٗت سنان چھُ کہِ ییٚمِس منٛز چھُ کیٛاہ۔ کٲشِر پٲٹھۍ یہِ کیٛاہ، یہِ کتھ بُنیادس پٮ۪ٹھ چھُ یِم کتھٕ کران؟ کٲشِر پٲٹھۍ چھُ مےٚ وٕنکیٚس ریسرچ کران اکہِ قٕسمُک، ٹیسٹ کران۔ مثال، تۄہہِ کھٔژوٕ نِندٕر؟ تۄہہِ حظ کھٔژوٕ نِندٕر؟ أمِس گوٚو مےٚ سۭتۍ لو، محبت۔ أمِس گوٚو محبت۔ یہِ محبت گوٚوا دٮ۪ماغس کِنہٕ دِلس؟ وٕچھِو، لایک گوٚو اکھ، لو گوٚو بیٛاکھ۔ لایک چھُ یِوان گوٚو جاتے۔ اسی طرح کربلا کے شہزادوں کی یاد میں رویا نہیں جاتا ہے، رونا آتا ہے۔ جو روتا ہے وہ رافضی ہے، جو روتا نہیں ہے خود بخود رونا آتا ہے، اس کو سنی کہتے ہیں۔ سبحان اللہ، سبحان اللہ۔ یاد رکھو۔ محبت چھُنہٕ کرنہٕ یِوان، محبت چھُ گژھان۔ اتھ پٮ۪ٹھ ہٮ۪کہٕ بہٕ حدیث پیش کٔرِتھ۔ یہِ چھُ گڑبڑ واریاہ۔ ییٚمِس 110%۔ اللہ اللہ۔ صحیح حدیثس منٛز چھُ جناب رسول اللہ۔ آے کرنو خدایَن دۄن عالمن یہِ یاد۔ درود پوٚر نا تھدِ؟ خۄش اوس۔ صحیح حدیثس منٛز چھُ آقا علیہ الصلوۃ والسلامو کوٚر دعا۔ دعا کوٚرُن، خدایا، یِنہٕ مےٚ رٹکھ، یِنہٕ مےٚ پکڑ کرکھ، کتھ پٮ۪ٹھ؟ ییٚمیُک طاقت ژےٚ چھُے، مےٚ چھُنہٕ۔ بما تملک ولا املک۔ ییٚمیُک طاقت باری تعالیٰ ژےٚ چھُے، مےٚ چھُنہٕ۔ اما کمیُک؟ فیما احب عائشہ۔ باری تعالیٰ، یِم مےٚ یِم ازواج مطہرات چھِ، یِمو منٛز چھُے نا مےٚ زیادٕ محبت عائشہ ہس سۭتۍ۔ یعنی حقوق گژھن آسٕنۍ برابر ازواجن ہٕنٛدۍ۔ تمے چھُ صحیح حدیثس منٛز، ییٚمِس زٕ گرٕ واجنہِ آسن، پتہٕ کرِ نہٕ سُہ حقوق دۄشوٕنی ہٕنٛدۍ پوٗرٕ ادا، أکۍ سٕنٛدۍ کرِ، بیٚیہِ سٕنٛدۍ نہٕ کینٛہہ۔ سُہ یی قیامتُک دۄہ، تٔمِس آسہِ اکھ پاس فالج زدہ، مفلوج آسہِ اکھ پاس۔ یعنی کہ بیکار، بیکار۔ بیکار۔ بیکار آسہِ۔ بالکل جناب، بالکل جناب۔ باری تعالیٰ، مےٚ چھِ محبت عائشہ سۭتۍ زیادٕ، چونکہ یہِ محبت چھُنہٕ مےٚ پانہٕ کینٛہہ، کیٛازِ مےٚ چھُنہٕ محبت دِلس منٛز ترٛاونُک طاقت کینٛہہ، یہِ ترٛووُتھ مےٚ ژےٚ۔ اَتھ پٮ۪ٹھ ؤسۍزٮ۪م نہٕ کینٛہہ۔ سمجھ آوا؟ گوٚو محبت چھُنہٕ بۄنہٕ زٔمیٖنہٕ منٛز پھٹان۔ کینٛہہ۔ جواب دِیِو۔ بے شک۔ محبت چھُنہٕ وۄپداونہٕ یِوان زٔمیٖنس منٛز کینٛہہ۔ تۄہہِ چھُو زورٕ کران بیٚیِس تکلیفس منٛز مبتلا، ہے ولستان، ہے ولستان، ہے ولستان۔ تَتھ دستگیٖر سُنٛد محبت چھُے خۄدایَن ترٛوومُت ژےٚ دِلَس منٛز، تٔمِس چھُنہٕ ترٛوومُتُے، ژٕ کیٛازِ زور کران؟ بے شک، بے شک۔ صحیح۔ سُہ کَتہِ یی؟ تۄہہِ کٔژ وۄنۍ نِندٕر؟ محبت چھُنہٕ بۄنہٕ وۄپداونہٕ یِوان، محبت چھُ ہیٚرٕ وسان۔ مےٚ ووٚن اَکہِ دۄہ سِکَن أکۍ، مولوی صٲب کہاں جا رہے ہو؟ بہٕ اوسُس نا ڈیرَس۔ تَتھ بِلڈِنٛگ منٛز اوس، مےٚ ٲس الگ کمرٕ زٕ، یورٕ ٲس سایڈَس بِلڈِنٛگ زٕ، تَتہِ ٲسۍ ڈیرٕ وٲلی یوت۔ تہٕ روٗد چھُ پٮ۪وان، درٛاو شام کہِ ٹایمہٕ نٮ۪بر، دوٚپُن، کہاں جا رہے آپ؟ مےٚ ووٚنُس، نہیں، یہاں تک جاؤں گا۔ دوٚپُن، نہیں، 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 آپ گاڑی لے جاؤ۔ مےٚ ٲس نہٕ تِمن دۄہن گٲڑۍ کینٛہہ۔ دوٚپُن، گاڑی لے، مےٚ ووٚنُس، نہ، نہ، نہ۔ دوٚپُن، نہیں، آپ گاڑی لے جاؤ۔ أمۍ کوٚر سخت زور مےٚ۔ مےٚ دوٚپُس، نہ۔ تِم ٲسۍ مےٚ نِش یِوان تہِ۔ اللہ، اللہ۔ بہٕ زانہٕ نہٕ یہِ پیٖرِل حظ کرٕنۍ کینٛہہ، نہ چھُس بہٕ پیٖر۔ چھُنہ مولوی صٲب تعویٖذ دِوان، پھۄکھ دِوان، تبرُک دِوان، نہ۔ مےٚ چھُنہٕ وُنہِ پانس مُرشِد حٲصِل گژھان تہٕ بہٕ کیٛاہ بنہٕ بیٚیِس مُرشِد، بہٕ کیٛاہ کرٕ بیٚیِس علاج؟ تِمن گوٚو، چونکہ تِم ٲسۍ غیر مسلم، تِم ٲسۍ مےٚ نِش یِوان، ییٚلہِ بچس آسہِ ہا تکلیف وکلیف گژھان کینٛہہ، مےٚ اوس پننہِ خٲطرٕ آسان کینٛہہ، بہٕ اوسُس تِمن دِوان، تِمن اوسُس دِوان۔ مےٚ چھُ پنُن اُستاد اَمہِ ساتہٕ سۭتۍ۔ مےٚ دوٚپُس، أمِس حظ میون محبت۔ دوٚپُن، اَدٕ یہِ چھُنہٕ أمۍ سٕنٛز تگن گٔری کینٛہہ، یہِ چھُ پٮ۪ٹھَے آسان۔ محبت چھُ یِوان بٲگراونہٕ نہ کہِ پتہٕ۔ سمجھ آوا؟ تۄہہِ کھٔژوٕ نِندٕر؟ أمِس گوٚو میون محبت أمِس حمام پٮ۪ٹھ کِس جوانس۔ وۄنۍ ییٚلہِ یہِ دٮ۪ماغ سۭتۍ میون سونٛچہِ، یہِ سونٛچا نیگیٹِو کِنہٕ پازِٹِو؟ پازِٹِو۔ صحیح سونٛچا غلط؟ صحیح۔ کیٛازِ سونٛچہِ صحیح؟ أمِس کیٛاہ چھُ؟ محبت۔ سُہ کَتھ منٛز چھُ؟ گوٚو دِلن سونٛچنو یہِ صحیح۔ صحیح جناب۔ کُس چھُ سونٛچناوان؟ دِل۔ بوٗزِو قرآن کیٛاہ وَنان، لَهُمْ قُلُوبٌ لَا يَفْقَهُونَ بِهَا۔ قرآن دپان، یِمن چھِ دِل، مگر یِم چھِنہٕ یِمو دِلو سۭتۍ سونٛچنٕے، سمجھنٕے۔ إِنَّ السَّمْعَ وَالْبَصَرَ وَالْفُؤَادَ، بے شک چشم، بے شک گوش، بے شک دل۔ قرآن دپان یِمن سارنٕے متعلق مسئولا، یِیِو تۄہہِ پرٛژھنہٕ۔ یِیِو تۄہہِ پرٛژھنہٕ۔ عام آسِو تۄہہِ سونٛچان دِلس منٛز ییٖتیٛاہ بُرٕ خیال آسان، تیٖتیٛاہ گۄناہ چھُنہٕ کینٛہہ۔ کھٔژوٕ نِندٕر؟ کھٔژوٕ نِندٕر؟ نہ دوستو، نہ، نہ۔ یُس بُرٕ خیال دِلس منٛز ووٚتھ، مےٚ چھُنہٕ یہِ بحث آو کتہِ ووٚتھ۔ پتہٕ اسہِ اتھ دِلس منٛز جاے دِژٕس، اسہِ یہِ خیال روٚچھ أنٛدرٕ، بُرٕ خیال۔ مثلاً کٲنٛسہِ غیر محرمہ سُنٛد خیال آو، کٲنٛسہِ غیر محرمہ سُنٛد خیال۔ اہن حظ۔ خیال آو غلطی ہُنٛد، امہِ پتہٕ لوٚگ یہِ سونٛچنہِ تٔمۍ سُنٛد حُسن، تٔمۍ سُنٛد قد۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ سٲری کٔرِو استغفر اللہ۔ یوٗت یہِ اتھ خیالس جگہ دی، تیوٗت چھُ أمِس گۄناہ گژھان پۄختہٕ۔ اکھ گوٚو خیال آو، أمۍ کوٚر نہٕ اوکُن توجہ کینٛہہ، أمۍ ہٹو امہِ نِش توجہ۔ خیالن کٔر نہٕ جگہ، تتھ چھُنہٕ ونان۔ بیٛاکھ گوٚو بُرٕ خیال آو، پتہٕ تتھ پننہِ اختیار سۭتۍ دِنۍ جگہ، تتھ چھُ ونان۔ بزرگو، اچھا، ٹھیٖک۔ تۄہہِ کھٔژوٕ نِندٕر؟ یہِ چھُم یار اکھ، بہٕ چھُم واریاہ وُہٕرۍ نا۔ تَمے پیوٚو خیال۔ چونکہ وقت ووت، مےٚ چھَنہٕ پتہ یوٗت۔ یا ایھا الذین آمنوا اصبروا، اے با ایمانو، کیٛاہ کٔرِو؟ صبر کیٛاہ گوٚو؟ رُکاوُن۔ صبر کیٛاہ گوٚو؟ مضبوٗطی سان گنٛڈ کرُن۔ وٕچھِو، صبر کتٮ۪ن چھُ شروٗع گژھان۔ بُرٕ خیال کتھ منٛز ووٚتھ؟ خیال ووٚتھ تٔمِس، ہے اویس قادریا، کرٕ یہِ گۄناہ۔ اتھ چھِ اتھ گۄناہس لذت۔ تُہۍ چھِوا ییٚتہِ؟ وۄنۍ چھُ اتہِ اویس قادریس مضبوٗط گنٛڈ لگاوُن۔ کھٔژ وۄنۍ نِندٕر؟ جوانو، کتھ سمجھ، یہِ چھُ وجوٗدٕچ کتھ۔ یہِ ما چھِ نیٚبٕرۍ کِنۍ کتھ تہٕ آسٲنی سان سمجھ۔ یہِ چھُ أنٛدٕرۍ کتھ۔ اہن حظ۔ خیال ووٚتھ، یہِ ہیٚکہِ پکان پکان تہِ ؤتھِتھ، أمِس چھُنہٕ رُکُن کینٛہہ، یہِ چھُ پکان۔ أکیٛاہ بہٕ چھُس مِمبرس پٮ۪ٹھ وٕنکیٚس، وٕنکیٚن تہِ ہیٚکہِ خیال یِتھ۔ تۄہہِ لگِوٕ نہٕ پتہٕے، مےٚ گژھِ آسُن خیال کوٚڑمُت نٮ۪بر۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ تۄہہِ گژھِوٕ نہٕ پتہٕے آسٕنۍ کہِ مےٚ گژھِ خیال آسُن نٮ۪بر کوٚڑمُت۔ بہٕ چھُس پکان، پکان پکان تہِ ہیٚکہِ مےٚ خیال ؤتھِتھ۔ مےٚ چھُنہٕ رُکُن، بہٕ چھُس پکان، مےٚ چھُنہٕ رُکُن کینٛہہ۔ خیال ووٚتھ، بس أنٛدری دیُت خیالس ٹاس، نٮ۪بر کوٚڑ، بس روٗد پکان۔ یہِ چھَنہٕ دٮ۪ماغس کٲم، یہِ چھِ کتھ کٲم؟ ؤنِو بڑِ۔ کتھ سمجھزیو۔ اتے پٮ۪ٹھ چھُ گۄناہ گژھان شروٗع حظ۔ ییٚمہِ ساتہٕ خیال ووٚتھ، یہِ خیال گوٚو مضبوٗط، یعنی یہِ آو، یِتھ پٲٹھۍ آبہٕ دَکہٕ چھُ یِوان، بُک ییٚلہِ آبَس چھُ گژھان، تَتھ چھُنہٕ رُکٲیِتھ ہٮ۪کان۔ ییٚلہِ أمِس خیال آو زورٕ سان، تُہۍ چھِوا ییٚتہِ؟ یہِ خیال چھُ أمِس وَنان، کر سا یہِ غلطی، اَتھ چھے لذت۔ یہِ اویس قادری چھُ یہِ غلطی کرنہٕ نِش پتھ رُکان۔ أتھۍ کیٛاہ چھِ وَنان؟ صبر۔ ؤنِو بڑِ، کیٛاہ وَنان؟ وۄنۍ کَتہِ چھُ صبر؟ یہِ ہیٚکہِ پلین شیو میون جوان تہِ یہِ صبر کٔرِتھ۔ یہِ ہیٚکہِ نماز نہ پرن وول تہِ یہِ صبر کٔرِتھ۔ بہٕ چھُس نہٕ وَنان ریش مہٕ تھٲیِو، بہٕ چھُس نہٕ وَنان نماز مہٕ پٔرِو، مگر بہٕ چھُس نصیحت کران۔ اَمہِ صبرٕ خٲطرٕ چھَنہٕ ضروٗری یہِ دَپہِ ہے، بہٕ چھُس نہٕ نمازٕے پران تہٕ بہٕ کیٛاہ صبر کرٕ؟ یِتھَے پٲٹھۍ وۄتھِ دِلس منٛز خیال۔ بہٕ دِمہٕ تۄہہِ مثال حظ۔ تہٕ بہٕ اورٕ آس، بہٕ ووٚتھُس گاڑِ منٛز بۄن، یارن ووٚن، دوٚپُن، "چایہِ کپ چیٚیِوا؟" بلال صٲبن دوٚپ، دوٚپُن، "گۄڈٕ أژِو أنٛدرٕے، وُنہِ چھُ ٹایم۔" تَمہِ پتہٕ ووٚتھُس بہٕ اوٚڑ گنٹہٕ واز پرنہِ، ہا؟ مےٚ ووٚتھ أتھی خیال، پانہ مسجد منٛز اَژ۔ کیٛاہ حظ؟ مسجد منٛز اَژ۔ بہٕ ہٮ۪کہٕ کمرس منٛز تہِ أژِتھ، چایہِ کپ تہِ چٮ۪تھ، زنٛگن واش تہِ کٔڑِتھ۔ اہن حظ، صحیح۔ مگر خیال کیٛاہ آو؟ مسجد منٛز اَژ۔ مسجد منٛز اَژ۔ وۄنۍ اوس یہِ مےٚ تام، بہٕ چاے چیٚنہِ اَژٕ ہا یا مسجد منٛز اَژٕ ہا۔ اہن حظ۔ تۄہہِ کھٔژوٕ نِندٕر؟ نہ حظ۔ توجہ۔ یِتھ پٲٹھۍ بُرٕ خیال یی، اہن حظ۔ یِتھے پٲٹھۍ یی نیک خیال۔ کیٛاہ یی، کیٛاہ یی؟ نیک خیال۔ نیک خیال ییٚلہِ آو، پانہ نماز کر ادا، فجر چھُے فجر۔ وۄتھ نماز کر ادا۔ نفسس چھِ مےٚ غلبگی۔ آرام کر۔ ہے تھکاوٹ چھِ۔ ہے پرواے چھُنہٕ کینٛہہ۔ ہے وۄنۍ پتہٕ پرکھ۔ یُس مےٚ یہِ نفس چھُ مٲیِل کران، رٲغب کران آرامس کُن۔ خیال چھُ مےٚ کیٛاہ پر؟ نماز۔ یہِ نفسٕچ خٲہِش آرامٕچ، اتھ دکہٕ دیُن، یہِ رُکاوٕنۍ، اتھ پٮ۪ٹھ نہٕ عمل کرٕنۍ کینٛہہ، اتھ پٮ۪ٹھ عمل کرنہٕ نِش پتھ روزُن تہٕ نیکی ہٕنٛدِس خیالس پٮ۪ٹھ سختی برداشت کٔرِتھ عمل کرٕنۍ، أتھۍ چھِ ونان صبر۔ أتھۍ چھِ ونان صبر۔ وۄنۍ ییٚمہِ ساتہٕ ژٕ گۄنہٕ کِس خیالس پٮ۪ٹھ تہِ گۄناہ کرنہٕ نِش بچوکھ، کامیاب گوٚو۔ تُہۍ چھِوا ییٚتہِ؟ اتٮ۪ن گوٚکھ کامیاب، کمپلیٖٹ کامیاب گوٚکھ نہٕ کینٛہہ۔ اتٮ۪ن گوٚکھ کامیاب۔ امہِ پتہٕ ییٚلہِ ژٕ وۄنۍ نیکی ہٕنٛدِس خیالس پٮ۪ٹھ تہِ سختی تُجِتھ تہٕ برداشت کوٚرُتھ تہٕ صبر کوٚرُتھ تہٕ نیکی کٔرٕتھ۔ تُہۍ چھِوا ییٚتہِ؟ وۄنۍ چوٗنٛکہِ 2:30 بجے، وۄنۍ چھُس بہٕ منٛگان تۄہہِ 5 منٹ بیٚیہِ، تاکہِ یہِ روزِ نہٕ کتھ انکمپلیٖٹ کینٛہہ۔ 5 منٹ چھا؟ بس 5 منٹ۔ بہٕ کرٕ یہِ کنکلیوٗڈ، تۄہہِ یی سمجھ۔ گوٚو صبر کر۔ صبر کر۔ بوٗزِو، یُس تۄہہِ پیٖر چھُو نا کران پیٖر، ناراض گٔژھۍزیو نہٕ، عوامس چھنہٕ وُنہِ پتہٕے پیٖر کُس ہیٚکہِ بٔنِتھ، پیٖر کُس ہیٚکہِ نہٕ بٔنِتھ۔ انشاءاللہ موقعہٕ دی مےٚ اللہ پاک، مےٚ چھُ اُمید۔ انشاءاللہ۔ بہٕ کرٕ اتھ پٮ۪ٹھ تہِ اکھ سیریز انشاءاللہ کہِ پیٖر کُس ہیٚکہِ بٔنِتھ۔ بے شک، بے شک۔ پرٛٮ۪تھ کانٛہہ پھۄکھ دِوان وول ہیٚکہِ نہٕ پیٖر بٔنِتھ۔ اہن حظ۔ پرٛٮ۪تھ کانٛہہ مٲتراوَن وول ہیٚکہِ نہٕ پیٖر بٔنِتھ۔ اگر نہٕ کانٛہہ مٲتراوٲنی اوس، بٮ۪مارس علاجی اوس نہٕ کران، ختمہِ شریٖفٕے اوس نہٕ پران، تُہۍ چھِوا ییٚتہِ؟ پتہٕ تٔمِس سلسلہٕ متصل نبی پاکن تام آسہِ تہٕ ہدایتٕچ تربیت آسٮ۪س تگان کرٕنۍ، سُے چھُ پیٖر۔ مقصد یُس یہِ تصوف چھُ، پیٖر کرُن، یہِ چھُ سورُے یُتُے۔ خلاصہٕ کر واتس، ییٚمہِ ساتہٕ دِلس منٛز گۄنہُک تقاضہٕ آسہِ، چھُو تۄہہِ سارنٕے پتہ، ییٚلہِ خیال چھُ بُک کران، ییٚلہِ گۄنہُک تقاضہٕ چھُ آسان پۄختہٕ، چھُو تۄہہِ سارنٕے پتہ، امہِ ساتہٕ چھُنہٕ أمِس جوانس ہوش روزان۔ نہ، نہ۔ یہِ بُزرگ ٲسِن یا جوان، امہِ ساتہٕ چھُنہٕ أمِس ہوش روزان۔ یہِ ٲسِن کانٛہہ تہِ گۄناہ، ژوٗرِ ہُنٛد گۄناہ، بدکٲری ہُنٛد گۄناہ، رِشوتُک گۄناہ، سوٗدُک گۄناہ، اَپزُک گۄناہ، کانٛہہ تہِ گۄناہ۔ امہِ ساتہٕ چھُنہٕ أمِس یہِ ہوش روزان کینٛہہ۔ گۄنہُک شدیٖد تقاضہٕ آسہِ، تمہِ ساتہٕ رُکُن تہٕ اتھ گنٛڈ لگاوُن اورٕ مضبوٗطی سان۔ تہٕ ییٚمہِ ساتہٕ نیکی ہُنٛد تقاضہٕ آسہِ، نیکی ہُنٛد موقعہٕ آسہِ تہٕ یپٲرۍ آسہِ تقاضہٕ نفسُک، نیکی مہٕ کر، نیکی مہٕ کر، تمہِ ساتہٕ تہِ تتھ گنٛڈ لگاوُن، تمہِ خٲہِشہِ نِش پتھ روزُن تہٕ نیکی کرٕنۍ، یُتُے چھُ تصوف۔ اگر اتھ پٮ۪ٹھ یی نا اختیار، تسلط، قبضہٕ، تُہۍ چھِوا ییٚتہِ؟ اگر اتھ پٮ۪ٹھ گژھِ نا کنٹرول جوانس، بہٕ چھُسو ونان قسم رب العزت سٕنٛدِ عزتُک، سُہ جوان چھُ ولی۔ یُس گۄناہ، موقعہٕ آسٮ۪س گۄناہ کرنس، موقعہٕ آسٮ۪س گۄناہ کرنس، تقاضہٕ تہِ آسٮ۪س گۄناہ کرنُک، تمہِ پتہٕ یہِ تھۄکھ ترٛاوِ اوکُن تہٕ گۄناہ کرِ نہٕ کینٛہہ۔ تُہۍ چھِوا ییٚتہِ؟ موقعہٕ آسٮ۪س نیکی ترٛاونُک، نیکی ترٛاونُک۔ تقاضہٕ آسٮ۪س نیکی مہٕ کر، نیکی مہٕ کر۔ تمہِ ساتہٕ نیکی کرٕنۍ۔ محترم بزرگو، نوجوان ساتھیو، یُتُے چھُ تصوف۔ ؤنِو بڑِ۔ تصوف۔ یُتُے چھُ تصوف۔ تصوفٕچ کِتاب اکھ چھِ 1100 ؤری برونٛٹھ آمٕژ لیکھنہٕ، التعارف۔ التعارف۔ تعارف لمذہب اہل التصوف، 1100 ؤری برونٛٹھ۔ قلعہ بازی صٲب رحمت اللہ علیہ، تِم لیکھان تتھ منٛز صبرٕ کِس بابس منٛز، صبرٕ کِس بابس منٛز دپان، کینٛہہ بُزرگ چھِ تِم۔ کینٛہہ بُزرگ چھِ تِم۔ اکھ گوٚو نا أسۍ کرو صبر۔ اہن حض۔ بیٛاکھ گوٚو صبر کرِ صبر۔ کیٛاہ؟ صبر کرِ صبر۔ صبر چھُنا صبر۔ وُچھ، گۄناہ نہ کرنس پٮ۪ٹھ تہِ پیوٚو صبر کرُن، نیکی کرنس پٮ۪ٹھ تہِ پیوٚو۔ یہِ صبر چھُنا پانہٕ کیٛاہ تام چیٖز۔ یہِ صبر یوٗت کامہِ لاگُن، پتہٕ گژھِ صبرس صبر آسُن۔ فرماوان قلعہ بازی علیہ رحمہ، کینٛہہ بُزرگ چھِ تِم، تِمو کوٚر تیوٗت صبر، تیوٗت صبر، تیوٗت صبر، تیوٗت صبر، صبرن کوٚر توبہٕ، دوٚپُن، وۄنۍ ترٛاو مے یَلہٕ۔ تہٕ یُس یِم اہل اللہ چھِ نا، یہِ نہ چھِ سہل کتھ۔ متٮ۪ن نِش گژھِ بِہُن، متٮ۪ن نِش گژھِ وۄتھُن، متٮ۪ن نِش گژھِ کھیوٚن تہٕ چیوٚن، پتہٕ گژھِ وٕچھُن یِہُنٛد ساؤنڈ ہارٹ، یِہُنٛد دِل کوٗتاہ وسیع چھُ آسان۔ دوٚیِم چھُ قرآن ونان، دپان چھُ، والصابرون، مقابلس منٛز روز مضبوٗطی۔ ڈٔٹِتھ۔ یعنی ییٚلہِ ژےٚ وۄنۍ اَتہِ تھَس گۄناہ ترٛووُتھ، نیکی، تُہۍ ڈٔلِوٕ شاید۔ گۄناہ ترٛووُتھ۔ خۄداے چھُ دَپان، یِم دَپَکھ ژٕ گوٚکھ کامیاب، نہ۔ یہِ چھُے دُشمن سۭتۍ۔ دُشمن چھُے سۭتۍ۔ یہِ چھُے مُقابلس منٛز کھڑا، أمِس چھے کٲمٕے یِہوٚے۔ اس کے لیے یُس ژےٚ صبر کوٚرُتھ، وۄنۍ چھے دوٚیِم کٲم، وۄنۍ تہِ کوٚرُتھ صبر۔ صبر۔ وۄنۍ روٗزِ سامان ہٮ۪تھ 24 گھنٹہٕ تیار۔ تہِ کیٛاہ مطلب؟ ہٮ۪س تھٲیزِ۔ وۄنۍ تھٲیزِ اکھ دِلچہِ دارِ ہٮ۪س۔ گۄڈٕ تھاو دورٕے بنٛد۔ اگر وۄنۍ یہِ خیال ژاوٕے، وٕچھوا یہِ؟ سیوٚدُے کٔڑزٮ۪ن دِلکہِ دروازٕ مٔنٛزۍ نٮ۪بر۔ یُتھ روز مضبوٗطی سان ڈٔٹِتھ۔ مُقابلس منٛز ڈٔٹِتھ۔ یہِ چھا وۄنۍ أنٛدٕرۍ جان کِنہٕ نیٚبٕرۍ؟ أنٛدٕرۍ۔ لل دٮ۪د دپان، گۄرن دوٚپنم اَکُے وژُن۔ گۄر گوٚو اُستاد۔ گۄرن دوٚپنم اَکُے وژُن، نیٚبُر دوٚپنم اندر اَژُن۔ یُس اَسہِ یہِ ایکسٹرنل چھِنا وٕچھان، بیروٗنی، أسۍ چھِ دھوکہٕ کھٮ۪وان۔ اَسہِ چھُ انٹرنل وٕچھُن۔ وجوٗد ترٛٲوِتھ موجوٗد سوٗرٕ، ہر وقت وٕچھُن پنُن پان۔ ترٛیٚیِم ووٚن پتہٕ، ورابطوا، یعنی جنگٕچ کر تیٲری۔ کیٛاہ کر؟ تہِ کیٛاہ مطلب گوٚو؟ قرآن چھُ دپان، وۄنۍ تہِ کوٚرُتھ صبر، صبرٕ پتہٕ مضبوٗطی سان روٗدُکھ مُقابلس منٛز ڈٔٹِتھ تہِ۔ وۄنۍ چھُے ہمیشہِ روزُن ژےٚ یِتھے پٲٹھۍ، یہِ مہٕ کر کینٛہہ۔ جنگٕچ کر تیٲری، سامان تھاو تیار، تیُتھ سامان اَکہِ لٹہِ ژھُن دُشمن ختم کٔرِتھ۔ سبحان اللہ۔ تۄہہِ کھٔژوٕ نِندٕر؟ ناراض گٔژھۍزیو نہٕ۔ اگر تُہۍ کانٛہہ تہِ تفسیٖر تُلِو نا، اتھ آیتس پٔرِو نہٕ یہِ تفسیٖر کینٛہہ۔ اگر تُہۍ کانٛہہ تہِ تفسیٖر تُلِو، اگر اتھ آیتس یہِ تفسیٖر نیرِ، بہٕ ترٛاوٕ آزٕے پرُن۔ تُہۍ دٔپِو، ژےٚ کتہِ أنِتھ؟ مےٚ أنۍ ٲدۍ گاڑِ منٛز ساڑِ کَہہِ۔ موبایلس منٛز کھوٗجِم تفسیٖر تہٕ اتھ دِژٕم نظر شاید 7 مِنٹن۔ اہن حض۔ کٔژن؟ اتہِ آو مےٚ دِلس منٛز یِہوٚے تفسیٖر۔ الحمدللہ۔ ہاے منٛزٕ ما یی چشمہٕ میانہِ خۄدایہِ۔ منٛزٕ ما یی چشمہٕ۔ یہِ دُشمن چھُ کُس؟ نبیو فرموو، بخاری شریفُک حدیث فرموو، پرٛٮ۪تھ کٲنٛسہِ سۭتۍ چھُ اکھ اکھ۔ صحیح حدیث حض، پرٛٮ۪تھ کٲنٛسہِ سۭتۍ چھُ۔ تِمو کوٚرُس ٹٮ۪ٹھ، نبی، تۄہہِ سۭتۍ تہِ چھا؟ ومعک؟ فرمووُکھ، ومعی۔ فرمووُکھ، مےٚ سۭتۍ تہِ اوس اکھ۔ مےٚ سۭتۍ تہِ اوس اکھ۔ لیکن مےٚ کوٚر اللہ پاکن مدد، سُہ پرنوو مےٚ کلمہٕ۔ سبحان اللہ۔ سُہ پرنوو مےٚ۔ عام آسِوٕ تۄہہِ بوٗزمُت، ہے، شیطان چھُ مارُن، شیطان۔ ہتا ییٚلہِ مارُن آسہِ ہا شیطان، تیٚلہِ مارٮ۪س نا نبی۔ شیطان نا چھُنہٕ مران شوٗشا، یہِ نا چھُنہٕ ہُہ ابلیس کینٛہہ۔ سُہ چھُ آسہِ کتہِ کیٛاہ آسہِ، یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ سۭتۍ اکھ اکھ۔ کٔژ؟ اکھ اکھ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ یہِ چھُنہٕ مارُن پٮ۪وان کینٛہہ۔ کلمہٕ پٮ۪وان پرُن۔ سبحان اللہ۔ سُے گوٚو جنگٕچ تھاو تیٲری۔ ییٚلہِ مٲدان لگہِ أمِس تہٕ ژےٚ مُقابلہٕ، تَمہِ ساتہٕ چھُے پرناوُن کلمہٕ۔ سبحان اللہ۔ تیٚلہِ ییٚلہِ ژےٚ جنگٕچ تیٲری آسہِ، ییٚلہِ کلمہٕ پرنوتھن۔ گوٚو نا کامیاب؟ گوٚو، یہِ چھُ جنگ جٲری۔ یہِ چھُ جنگ۔ ژٕ کلاسس منٛز آس، ژٕ کالجس منٛز آس، ژٕ قٲلیٖن کٲم کران آس، ژٕ گٲڑۍ چلاوان آس، جنگ چھُے جٲری۔ یہِ چھُے أنٛدٕرۍ جنگ۔ کپٲرۍ؟ وٕچھِو میانہِ بایا، اکھ شخصا گوٚو، سُہ گوٚو یپٲرۍ پکھر پوٗر جنگلس منٛز، بیوٗٹھ وۄتھِ منٛز۔ یہِ چھُ صُبحس تہِ سونٛچان مکانا گوٚژھُم آسُن، شامس تہِ، دۄہس تہِ، راتس تہِ، پرٛٮ۪تھ پہرس۔ کنکریٹ بلڈنگا گٔژھٕم آسٕنۍ، گٲڑیا گٔژھٕم آسٕنۍ۔ ہُپٲرۍ چھُ اتھس منٛز سبحان اللہ، سبحان اللہ، سبحان اللہ۔ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، لا الہ الا اللہ۔ تمام صوفیانن چھُ اتفاق، یہِ چھُ مکار، اس کو باہر نکالو وہاں سے۔ تُہۍ چھِوا ییٚتہِ؟ بیٛاکھ حض چھُ دفترس منٛز، بیٛاکھ حض چھُ باغس منٛز۔ یہِ چھُ اتھو سۭتۍ کٲم۔ دِل چھُس دپان أنٛدرٕ نا، دِل، اللہ، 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 اللہ۔ شیخ شہاب الدین عمر السہروردی رحمۃ اللہ فرمان، سہروردی سُنٛد امام، بہٕ گوس مکہ شریف، مےٚ وُچھ کعبہ شریفس جوان اکھ اویزان، وُچھ مےٚ سخ ودان، لُکھ وُچھ أمِس وُچھان تہٕ تِم حیران گژھان، أمِس منٛز کۭژاہ عٲجزی چھِ۔ دپان مےٚ کٔر کٲم، مےٚ دوٚپ بہٕ کرٕ أمِس سٔرٕچ۔ وۄنۍ وَناے۔ دَپان مےٚ ترٛٲو نظر، مےٚ وُچھ أنٛدرٕ أمِس دِلَس منٛز یہِ مقصد، لُکھ گٔژھۍ دَپٕنۍ مےٚ یہِ کوٗتاہ نیک۔ لُکھ گٔژھۍ دَپٕنۍ یہِ کوٗتاہ۔ دوٚپُن مےٚ دوٚپ پانہ یہِ گوٚو کعبَس اویزان ٲسِتھ تہِ دُنیا پرست۔ کعبَس اویزان ٲسِتھ تہِ دُنیا پرست۔ بہٕ برونٛٹھ پہن درٛاس، اَتہِ وُچھُم جوان اکھ دُکانَس پٮ۪ٹھ، أمِس دٔچھِنۍ خریٖدار، کھووُر خریٖدار، برٛونٛٹھ کِنۍ خریٖدار۔ تہٕ مےٚ سوٗنٛچ، مےٚ دوٚپ، أمِس کر آسہِ یِوان اللہ اللہ کرنس موقعہٕ؟ تہٕ مےٚ لوگ سٔرٕچ کرنہِ۔ اللہ۔ مےٚ سٔرٕچ کوٚر، مےٚ وُچھ نہٕ أمِس دِلُک اکھ کوٗن تہِ یَلہٕ، أمِس دِلُک اکھ ذرٕ تہِ اَتھ دُکانس تہٕ خریٖدارن تہٕ رۄپین کُن۔ مےٚ وُچھ أمِس دِل ژۄپور کران، اللہ۔ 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 تُہۍ تہِ ؤنِو۔ اللہ۔ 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 کتھ بوٗزِو جوانا، یہِ چھُ پٮ۪وان گۄڈٕ کرُن۔ کیٛاہ چھُ پٮ۪وان؟ پتہٕ چھُنہٕ پٮ۪وان یہِ کرُن کینٛہہ۔ پتہٕ چھُ پٮ۪وان یہِ اورُک بوزُن۔ یہِ چھُ أنٛدرَے وزان۔ یہِ چھُ أنٛدرَے وزان۔ زیٖر بم کیٛاہ گوٚو؟ یہِ چھُ أنٛدرَے وزان، مگر توٚتَن چھُ یہِ گۄڈٕ واتُن۔ واتُن۔ پتہٕ چھُ یہِ بوزنُے یوت۔ بے شک۔ تی ونان شمس فقیٖر دپان، عیٖدے آیہِ تہٕ بوزِ لٔتِیے، سوزِ دِلہے چھُم وزان۔ تٔمۍ کیٛاہ ووٚن تی عیٖد؟ دپان، ہے شمس فقیٖرس ہا خوشی۔ ہے شمس فقیٖر صٲب، کمِچ خوشی چھے؟ دپان، بہٕ ہا ووتُس اوٚتن، وۄنۍ ہا بوٗز مےٚ أنٛدرِم اللہ۔ اللہ۔ سوز ہا بوٗز مےٚ، بہٕ چھُس وزان۔ تُہۍ چھِوا ییٚتہِ؟ دپان شیخ شہاب الدین عمر سہروردی، مےٚ سوٗنٛچ، مےٚ دوٚپ، او، کعبس اویزان ٲسِتھ دُنیا دار، دُکانس پٮ۪ٹھ خریٖدار ٲسِتھ اللہ وول۔ اللہ وول۔ سبحان اللہ۔ اہل اللہ، اہل دل۔ تو دوستو، یہِ کتہِ چھُ جنگ؟ ؤنِو بڑِ۔ یُس یہِ أنٛدرِم جنگ چھُنہ زینان، تُہۍ چھِوا ییٚتہِ؟ یِہوٚے کیٛاہ چھُ پتہٕ نیٚبرِم جنگ تہِ زینان۔ سبحان اللہ۔ یہِ چھُ أنٛدرٕ ہٲرِتھ۔ بے شک۔ تہٕ تھٲیِو وۄنۍ ٲخری کتھ یاد، میرا حسین رضی اللہ تعالیٰ عنہ، تٔمۍ اوس أنٛدرِم جنگ زیوٗنمُت۔ بے شک، سبحان اللہ۔ تٔمۍ ییٚلہِ دٔچھِنۍ تہِ کٔرٕکھ یزید سٕنٛز بیعت، کھووُرۍ تہِ کٔرٕکھ یزید سٕنٛز بیعت، پرٛٮ۪تھ طرفہٕ کٔرٕکھ یزید سٕنٛز بیعت، امام حسین درٛاو تنہا۔ فرموو نہیں، فرموو مےٚ مون نہٕ ہُمِس کینٛہہ۔ مےٚ پرنوو سُہ کلمہٕ، أمِس کیٛاہ معنی؟ سبحان اللہ۔ سبحان اللہ۔ تۄہہِ کھٔژ وۄنۍ نِندٕر۔ اتھ درٛاو سیدنا امام عالی مقام رضی اللہ عنہ۔ تٔمۍ کوٚر نہٕ بٲطلس برونٛٹھ کنہِ سر خم۔ سُہ درٛاو حقُک پیکر بٔنِتھ۔ اسہِ تہِ پزِ أمۍ سٕے امام سُنٛد نقشِ قدم رٹُن، اسہِ تہِ پزِ یہِ جنگ شروع کرُن۔ مگر یہِ جنگ شروع کرُن چھُنہٕ آسان دوستو، اتھ گژھِ رہبر آسُن، یُس یہِ جنگٕچ تربیت کرِ، کمہِ ساتہٕ کیٛاہ کرِ، کِتھ پٲٹھۍ کرِ، کیٛاہ کرِ۔ کٔرۍتنو تۄہہِ تہِ یٲری۔ آمین۔ تُہنٛدِ پاس کٔرِتھ مےٚ تہِ یٲری۔ آمین۔ یۄس مےٚ مقصد ٲس یہِ کتھ سمجھاونٕچ، خۄدا کٔرِنو تۄہہِ تہِ یٲری۔ آمین۔ امیُک سمجھ دِیِن۔ آمین۔ تُہنٛدِ پاس دِیِن مےٚ تہِ۔ اَسہِ کٔرِن پوشوُن ہدایت۔ برحمتک یا ارحم۔